إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا وسندنا إنه هو السميع البصير صدق الله العلي العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم أرنا حق حقا وارزقنا اتباعه وأرنا باطلا باطلا وارزقنا اجتنابه رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما آمين يا رب العالمين محترم سامعين وحاضرين السلام عليكم ورحمة الله وبركاته الله تعالى سن شو لاك لاك شكر حقيقة والله كي تم جو تأسي بي أكي بحان سيت يتت جمع قسم التوفيق تہٕ أسۍ ییٚمہِ وجہ سۭتۍ آز ییٚتٮ۪تھ جمع چھِ گٔمٕتۍ سُہ چھُ یہِ کہِ أسۍ زانو یُس زَن اِنسانیتُک اعلیٰ ترین سفر اوس یُس زَن اِنسانیتُک اعلیٰ ترین سفر اوس تَتھ بارَس منٛز زانو أسۍ کیٚنٛہہ یہِ چھِ بِلا شک اَکھ کَتھ کہِ یُس زَن یہِ اِسرا تہٕ معراجُک سفر اوس یہِ چھُ اِنسانیت کہِ سفرُک عروٗج یعنی ہایسٹ اَمہِ تھوٚد چھُنہٕ اِنسانیت یہِ زِ اِنسانو منٛزٕ کٲنٛسہِ سفر طے کوٚرمُت کیٚنٛہہ تہٕ یہِ اعزاز تہِ آو سٲنسٕے نبیَس بخشنہٕ صلی اللہ علیہ وسلم کہِ تِمن برونٛہہ آیہِ یہِ زَن رِوایتَن منٛز چھُ آمُت 124,000 پیغمبر چھُ ٹوٹل آمٕتۍ مگر تِمو منٛز دیُت نہٕ اللہ تعالیٰ ہن کٲنٛسہِ یُتھ اعزاز یُتھ زَن ٹٲٹھِس نبیَس بخشُن صلی اللہ علیہ وسلم کہِ پَنٕنِس عرشہِ مُبارکَس پٮ۪ٹھ بُلٲوِتھ تِمن سۭتۍ مُلاقات سَپدے اللہ تعالیٰ ہَس ٹٲٹھِس نبی صلی اللہ علیہ وسلم بیٚیہِ ہٲوِکھ تِتھۍ چیٖز یا تِتھیو یہِ حظ یہِ گیبہٕ کیو چیٖزو مُتشابِہاتو پٮ۪ٹھ تُلُکھ پَردٕ یُس زَن باقین نبِیَن تہِ آو نہٕ عطا کرنہٕ کِہینۍ حتیٰ کہِ سیدنا ابراہیم علیہ السلامن تہِ آو نہٕ عطا کرنہٕ یہِ آیہِ کریٖمہ یۄس مےٚ تۄہہِ بٕتھ کِنۍ تِلاوت کٔر یہِ چھِ سورہ اِسرا یا سورہ بنی اسرائیل اَتھ منٛز یۄس زَن ناو چھُ اَمِچ اَتھ پٮ۪ٹھ یِمہٕ پَتہٕ بہٕ کَرٕ وۄنۍ یَتھ اَکھ کَتھ ییٚتٮ۪تھ بیان یہِ زَن وَجہ اوس بیک گرٛاوُنٛڈ اوس اَمہِ واقعہٕ کیٛاہ سَپُد حضرت علیہ صلاتُ وَسلام تِمن ٲسۍ اللہ تعالیٰ ہن زٕ ڈٔکھۍ عطا کٔرمٕتۍ زٕ دِفاع کَرَن وٲلۍ عطا کٔرمٕتۍ زٕ ڈِفٮ۪نٕس کَرَن وٲلۍ عطا کٔرمٕتۍ اَکھ اوس خارِجی بیٛاکھ اوس داخلی خارِجی طور یُس تِم یُس تِمَن دِفاع اوس کَران نیٚبرٕ سُہ اوس تِہُنٛد پیٚتٕر ابوٗ طالِب ابوٗ طالِبَن چھُ تاموت ٹٲٹھِس نبی علیہ صلاتُ وَسلامَن ہُنٛد دِفاع زَبردَس پٲٹھۍ کوٚرمُت یوٗتاہ کہِ نبی علیہ صلاتُ وَسلامَن کُن اوس نہٕ باران دولہٕ وٕچھنَس کانٛہہ تِہنٛدٮ۪ن گِرابان تِہنٛدِس مُقدس گِریبانَس بارِیو نہٕ تھپ ژھٕنَس کانٛہہ حضرت بِلالَس واتنووُکھ تکلیٖف حضرت مُصعب بِن عُمَیر تِمن واتنووُکھ تکلیٖف عَمّار بِن یاسِر تٔمِس واتنووُکھ تکلیٖف تِہنٛدۍ والدین کٔرِکھ شہیٖد تمامن واتنووُکھ تکلیٖف مگر ٹٲٹھِس نبی علیہ الصلوۃ والسلام اگر چھِ تِمن تہِ تکلیٖف واتنووُکھ لۄکُٹ مۄکُٹ مگر بوٚڑ تکلیٖف ہیٚکوُکھ نہٕ تٔمِس تِمن واتنٲوِتھ کیٚنٛہہ کیازِ کہِ آ حضرت علیہ الصلوۃ والسلامن اوس خارِجی دِفاع اللہ تعالیٰ ہن تِہنٛدِس پیٚترس ابوٗ طالِب سٕنٛزِ شکلہِ منٛز عطا کوٚرمُت تہٕ یُس داخلی یعنی أنٛدرِم أنٛدرِم ہوم ایفیٲرٕس بوٗزتو داخلی سطحَس پٮ۪ٹھ یُس زَن اللہ تعالیٰ ہَن ٹٲٹھِس نبیَس اوس عطا کوٚرمُت یہِ حظ یہِ دِفاع
سُہ اوس تِہنٛزِ خانٛدارنہِ ہِنٛدِ شکلہِ منٛز سیدہ خدیجہ رضی اللہ تعالیٰ عنہ. حضرت خدیجہ یہِ چھِ بِلا شک یہِ کَتھ کہِ سۄ ٲس نہٕ سۄ عام زٔنۍ کیٚنٛہہ یہِ زَن أسۍ عام زَنہِ وٕچھان چھِکھ. یہِ گٔے سۄے زٔنۍ یۄس زَن اعلیٰ پایچو زَنیو منٛز یِوان گٕنٛزراونہٕ. یِم چھِ کیٚنٛہہ زَنہِ یِم زَن قۄرانہِ پاکَن تہٕ ٹٲٹھۍ نبِیَن گٕنٛزرامٕتۍ چھِ صلی اللہ علیہ وسلم. یَتھ منٛز حضرت مریم چھےٚ علیہ السلام سارِ فہرِست, بیٚیہِ چھےٚ کیٛاہ چھُکھ ناو فِرعون سٕنٛز زَنان, تٔمۍ سُنٛد ناو چھُ قۄرانَس منٛز کیٚنٛہہ رِوایتَن منٛز آمُت آسیا. گٔے زٕ زَنہِ, ترٛیِم زَنہِ گٔے سیدہ خدیجہ رضی اللہ تعالیٰ عنہ, پَتہٕ گٔے حضرت عایشہ, بیٚیہِ حضرت فاطمہ رضی اللہ تعالیٰ عنہ ناجبٔنۍ. یِم چھِ پانٛژھ ہایسٹ رینٛک زَنہِ. حضرت خدیجَس مُتعلِق چھِ پانہٕ حضرت عایشہ فرماوان کہِ مےٚ ٲس دَگ وۄتھان, ٲس نا مطلب سۄن. مےٚ حضرت علیہ الصلوۃ والسلام اوس حضرت خدیجہ سٕنٛز ییٖژاہ تعریٖف کران کہِ بہٕ ٲسٕس دَزان. یہِ کہِ حضرت خدیجہ تِمو اوس نہٕ وٕچھمٕژ کیٚنٛہہ حضرت خدیجہ کیٛاہ ٲس ییٖژاہ کہِ تِہنٛز تعریٖف چھِ ٹوٹھ نبی صلی اللہ علیہ وسلم ییٖژاہ کران. حضرت خدیجہ رضی اللہ تعالیٰ عنہ تِمن تِہنٛدِ طرفہٕ اوس حضرت علیہ الصلوۃ والسلام ہر کُنہِ عیٖز پٮ۪ٹھ اکھ کَٹھ قۄربان کران. یہِ اوس زیادٕ حضرت عایشہ تہٕ باقٕے ازواج مُطہرات قۄدرٔتی, یہِ چھُ زَنانہِ ہُنٛد نیچر, اَتھ کَرو نہٕ اَتھ اَننہِ کِہیٖنۍ, یہِ چھُ زَنانہِ ہُنٛد نیچر. سُہ ہیٚکہِ نہٕ برداشت کٔرِتھ دٔیِم زَنان پَنٕنِس خانٛدارَس سۭتۍ تِتھ کٔنۍ کیٚنٛہہ. بہرحال بیٚیہِ ییٚلہِ خانٛدار ٹوٹھ نبی ہیوٗ اَسہِ صلی اللہ علیہ وسلم, حضرت خدیجہ رضی اللہ تعالیٰ عنہ تِمو چھُ پَنُن سورُے مال کوٚر تِمو وقف ٹٲٹھِس نبِیَس صلی. سُہ اوس کَرور پٔتۍ لۄکپٔتۍ زَنان ٲسۍ, مگر سورُے دیُتُن ٹٲٹھِس نبِیَس پٮ۪ٹھ سورُے فِرا. حضرت علیہ الصلوۃ والسلامن دیُتُن سورُے بِلا چون چرا, کیٚنٛہہ منٛگنَے یورَے دِتُکھ سورُے, حتیٰ کہِ یوٗتاہ درجہٕ اوس تٔمِس کہِ تِمن مُتعلِق چھُ آمُت رِوایتَس منٛز یا رسول اللہ صلی اللہ علیہ وسلم بشارت دِیِو حضرت خدیجَس کہِ تٔمِس خٲطرٕ چھُ اللہ تعالیٰ ہن اکھ محل تیار تھوٚمُت جنتس منٛز, یعنی تِمن آیہِ بشارت دِنہٕ. یِژٕے ٲس نہٕ جبریٖل امیٖن چھُ آسان ٹٲٹھِس نبِیَس نِش اکہِ لَٹہِ صلی اللہ علیہ وسلمن نِش, تِم چھِ آسان حضرت جبریٖلَس چھِ نظر پیٚوان, چوٗنٛکہِ جبریٖل اوس فرشتہٕ, تِمن ٲس ذرا زیادٕ پَہن طاقت چھُ تٔمِس قۄدرٔتی. تِم چھِ وٕچھان, تِم چھِ وٕچھان حضرت خدیجَس اورٕ یِوان, تِم چھِ فرماوان یا رسول اللہ صلی اللہ علیہ وسلم خدیجَس چھِ تۄہہِ نِش پَکان, یہِ چھےٚ اورٕ یِوان, أمِس فرمٲیِو زِ وۄنۍ اللہ تعالیٰ چھُ یہِ سلام سوزان. اللہ اکبر, یعنی یہِ باسے اَسہِ معموٗلی کَتھا, اللہ تعالیٰ سُنٛد سلام سوزُن ناو ہٮ۪تھ, یہِ چھِ بذاتہِ خۄد جنتٕچ ضمانت کہِ اے خدیجہ ژےٚ چھے سلام کٔمۍ سٕنٛدِ طرفہٕ. یہِ آیہِ نہٕ بیٚیہِ کٲنٛسہِ زَنانہِ یِتھ کٔنۍ سلام دِنہٕ کیٚنٛہہ, سوالٕے چھُ. یہِ چھَنہٕ لۄکٕٹ کَتھ, یہِ چھوٹی بات نہیں ہے. حضرت خدیجہ ٲس اَمہِ پایہِ تھٔز زَنانہٕ, اللہ تعالیٰ ہَس ٲس ییٖژاہ ٹٲٹھ یارو. بہرحال یہِ ٲس دٲخلی طور ٹٲٹھِس نبی صلی اللہ علیہ وسلمَس, یہِ زَن جَنرٔلی زَنانہٕ کَران چھِ تِم چھِ خانٛدارَس تنٛگ کَران, نانو نفقہ گوٚو کَم تنٛگ, ہُپٲرۍ لَڑٲے یَپٲرۍ لَڑٲے یِتھ کٔنۍ تنٛگ یَپٲرۍ کافی اَتھ چھِ تنٛگ کَران بعض اوقات پنٛنِس خانٛدارَس, مگر أمۍ کوٚر نہٕ تہِ کیٚنٛہہ. ٹٲٹھِس نبیَس کیٛاہ تہِ گوٚو, شی نیٚوَر ڈِمانڈِڈ أنی تھِنٛگ زٔنۍ. حضرت علیہ الصلوۃ والسلامن اگر کیٚنٛہہ تکلیٖف اوس واتان, یہِ ٲس یورٕ ڈِفٮ۪نٕس وَنان, کیٚنٛہہ نہ سُنہٕ یا رسول اللہ صلی اللہ علیہ وسلم, اللہ تعالیٰ حظ ترٛایہِ نہٕ تۄہہِ بے یارو مَدَدگار کیٚنٛہہ, تُہۍ مہ بٔرِو فِکِر کیٚنٛہہ. خارجی طور چھُ ابوٗ طالِب, داخلی طور چھُ حضرت خدیجہ رضی اللہ تعالیٰ. یِتھَے کٔنۍ چھُ نبوتُک سِلسِلہٕ جٲری روزان. حضرت علیہ الصلوۃ والسلامن چھِ گژھان نبی بٔنۍمٕتِس کمو بیش کاہ ؤری, کاہ ساڑ کاہ ؤری, مگر اللہ تعالیٰ سُنٛد اوس تقدیٖر, اوس منشا, منشاہ رضا اوس, یہِ اوس بیٚیہِ اوس اللہ تعالیٰ سُنٛد ہٲوِتھ کہِ بہٕ نہ چھُس نہٕ تُہٕنٛدِس سۭتۍ پَکان, بہٕ چھُس نہٕ کار تُہٕنٛدِس سۭتۍ پَکناوان کیٚنٛہہ, مےٚ چھُ تَگان پَکناوُن پانَے. ہہ مےٚ توٚگام موسیٰ علیہ السلام پالناوُن کٔمِس اَتھِ, فِرعونَس اَتھِ, ییٚمِس مَرُن اوس کٔمۍ سٕنٛدِ ذٔریعہِ, حضرت موسیٰ سٕنٛدِ ذٔریعہِ. مجھے پالنا آیا اپنے بڑے دُشمن کو, دُشمن کے ذٔریعہِ میں نے اپنے سب سے بڑے حبیبوں میں سے کسی ایک حبیٖب کو پلوایا. سیوٚدُے کَتھ, یہِ چھُ اللہ تعالیٰ ہیٚچھناوان اَسہِ. تۄہہِ مہ گژھِ تِم راے کہِ تُہٕنٛدۍ بٔڑۍ بٔڑۍ دُشمن چھِ پَتہٕ ہٮ۪کان تِم کٔرِتھ کِنہٕ نہیں, مےٚ اُنہی سے اپنا کام لے سکتا ہوں. نیوٗن نہ فِرعونَس, اللہ تعالیٰ ہِنٛز فِرعونَس کٲم, اور اس کو پتہ وَہُم لا یَشعُرون, یہِ زَن اللہ تعالیٰ أکِس جایہِ فرماوان چھُ وَمَکَرُوا وَمَکَرَ اللہ وَہُم لا یَشعُرون, تِم چھِ پَنٕنۍ چال چلان, اللہ تعالیٰ تہِ چھُ پَنُن چال چلان, وَہُم لا یَشعُرون, ان کو پتہ بھی نہیں چلتا, تِمن چھَنہٕ پَیی لگان, اللہ تعالیٰ چھِ آسان چال چلمٕژ اور ان کو پتہ ہی نہیں چلتا. بہرحال اللہ تعالیٰ سُنٛد ٲس مرضی ٲس بدلٕے. أکسٕے ؤریَس منٛز چھُ ابوٗ طالِب گۄڈنٮ۪تھ انتقال کران, بُزرگی ہِنٛدِس حالتَس منٛز چھُ آسان واریاہ بُزرگ بِچار, بیٚیہِ چھُنہٕ ہٮ۪کان ژٔلِتھ غم وغیرہ کِہیٖنۍ, سُہ چھُ انتقال کران. سۭتی چھِ پَتہٕ سیدہ خدیجہ رضی اللہ تعالیٰ عنہا تہِ انتقال کران. اَتھ چھُ کیٚنٛہن رِوایتَن منٛز آمُت اَتھ ؤریَس ٹٲٹھِس نبِیَس پٮ۪ٹھ اوس یہِ شدیٖد تر یہِ ؤری غمُک,
اچ عامل حزن دپان کی راوی چات عامل حزن یعنی گاموک وری ات وری اس پٹ وٹ چس تم تو شو ز پیدر پہ یوزن خارجی دفاع اوس سوتی گو باطنی دفاع اوس سوتی گو وان چ ٹوٹ نبی صلی اللہ علیہ وسلم پرونٹ اٹیکس یوتا پرونٹ اٹیکس کہ ہر کا اوس چس نبی اس پٹ پٹ حملہ کرا صلی اللہ علیہ وسلم ہر کا قریش اومس ہر ایک نبی پہ حملہ کر رہا تھا حضرت علیہ الصلوۃ والسلام سٹھا دل ملول بحیثیت انسان اللہ تعالیٰ نے ترو تھوڑا ڈیل تعالیٰ بہ کرا چک میون نبی کیا کرے حضرت علیہ الصلوۃ والسلام بحیثیت انسان پنن یہ استعمال کران پنن اجتہاد استعمال کران نہ مے تہ پنن کینسا کرن اللہ تعالیٰ مدد کرنس قدرتی اسی کی مدد سے کروں گا میں مگر تعالیٰ بہ تلحا قدم تم قدم تلان تم طائف کن گسان طائف قریباً اکھ ہتھ وہ کلو میٹر مکہ شریف پہ قریب کم و بیش یہ ہلی سٹیشن تتہ ہل سٹیشن تتہ بڑ خوبصورت ماشاء اللہ حضرت علیہ الصلوۃ والسلام پن بچپن یہ عمر تہ ثور وری تتہ گزرم سہ واقعہ کر بیان حلیمہ سعدیہ نش حلیمہ سعدیہ تمو تم ثور وری تمس نش پلان ٹوٹ نبی صلی اللہ علیہ وسلم اس لیے گسان تور ان آسان اک اٹیچمنٹ اخ خاص دلی لگاو گسان طائف او کن کہ بہ ٹھانڈن نو دوست طائفس من مکہ والو کورس بہ ٹھنڈ مگر ون ٹھانڈن بہ نو دوست کت طائفس من ات ٹھانڈن بہ نو اک سپورٹ مے گو دونوی سپورٹ گئی نیرت خارجی تہ داخلی تہ ون ممکن اللہ تعالیٰ کر مے عطا اک سپورٹ طائفس من حضرت علیہ الصلوۃ والسلام پنس یس زن تمہ بتا بننا نیچو تمہ وقت اس جائز پتہ آو حرام کرن سورہ احزابس من تمہ وقت اس مکہ لوک کران تو اس لیے اللہ تعالیٰ کور نہ امیڈیٹلی حرام کی یعنی منگ تو نیچو رٹن زید ابن حارثہ اس تمہ غلام سہ کور تمو آزاد سہ بنو پن منگ تو نیچو مگر پتہ آو سہ حرام کرن تمس زید ابن محمد دپان مگر یل سورہ احزابس من حرام آو کرن منگ تو نیچو بناون یعنی کنس بچس پن ولدیت دن اس کے بعد حضرت علیہ الصلوۃ والسلام فرمو واپس نا ونیا اس کی زید ابن محمد کیا بلکہ زید ابن حارثہ واپس بہرحال یہ زید ابن حارثہ نیوک پانس سی زید ولا اسہ گسو طائف طائف گئی مگر اللہ تعالیٰ سن منظوری اس بدلی تتک لوک انتہائی بحیات نیران مکہ کیو کت انتہائی ذلیل تم ٹھس نبی علیہ الصلوۃ والسلام لیک یعنی کنہ تہ لگاوان یہ کن رود کران کہ پائے نازنین خون سی برنے یوان بوٹو بند گسا حضرت علیہ الصلوۃ والسلام سٹھا دل ملول گسان امہ سی تمن پنہ جائیں بحیثیت انسان یہ باسان کہ نعوذ باللہ خاکم بدام مشن ما گو فیل تم اکس باغس نش بہان ٹھہران اک باغ خضر باغس نش ٹھہران تتہ اللہ تعالیٰ سب سو زبردست دعا اے میانہ خدایا یتھ مف ضمنی مفہوم دپان ٹھیک کم سہ تروت بہ ما چھ ناراض اگر ث ناراض چھک نی تیل چھ مے غم کی مگر اگر ژٕ ناراض چھُکھ تیٚلے گوس بہٕ تباہ میانہِ خۄدایا یہِ نہ مےٚ میٲنِس نفسس پٮ۪ٹھ تراوکھ طرفت آیِن أکِس لمحس خٲطرٕ تہِ مےٚ کر پنُن اتھ روٚٹ میانہِ پاک پروردِگارا یہِ چھُ ٹوٹھ نبی یُتھ دعا کران کہِ یکدم چھُ بارگاہِ الٰہی چھُ یکدم ایکشن منٛز یِوان اللہ تعالیٰ چھُ حضرت علیہ الصلوۃ والسلامن گۄڈٕنیتھ امی وقتہٕ جبریل امین یِوان فرشتس یتھ یا رسول اللہ صلی اللہ علیہ وسلم یہِ حظ چھُ ملک الجبل یہِ حظ چھُ پہاڑ پہاڑن ہند فرشت مے ست یہ تہ سلام پیش کران تو فرماوان یا رسول اللہ صلی اللہ علیہ وسلم اگر تھی حکم دیو طائف کرن طائفس کر بہ کیا چیکن دون پہاڑن درمیان طائف تو مے عرض پہاڑی الگ میں کیا کر بہ کر چٹن اگر تھی حکم دیو یا رسول اللہ صلی اللہ علیہ وسلم بہ چیرک یم پہاڑن دون درمیان مگر حضرت علیہ الصلوۃ والسلام ٹوٹ نبی اس رحمت للعالمین صلی اللہ علیہ وسلم وما ارسلناك الا رحمه للعالمين الله تعالى نو سوز بودی رحمت بنایوت حضرت علیہ الصلوۃ والسلام نا اتک یب دم نب اجازت کی ممکن چھو یہ ہند ذریات و مزی مے چھ توقع امید چھ یہ ہند ذریات و مزی یوز زن مے پٹ ایمان ان حقیقت گو تی اللہ اکبر بڑ بڑ صحابی درائی تت مغیرہ ابن شعبہ رضی اللہ تعالی عنہ وغیرہ وغیرہ یہ بڑ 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 اچھا تتین بڑ بڑ جنرل درائی تت سا ہندوستان یم فتح کور محمد ابن قاسم سہ کت اوس رحمت اللہ علیہ محمد ابن قاسم سدہ اردہ وہر اس تم سندھ فتح کور اسان سدہ اردہ وہر ون دودی چوان چھنا سدہ اردہ وہر سندھ کورن فتح سہ بذات خود قبیلہ بنی ثقیف یعنی طائف اللہ اکبر اگر ہم وقت آ گومت تو محمد ابن قاسم تہ آن کن چھنا
بہرحال اس بہت عرض کران کہ ٹریٹ تمہس وسلم کور منع بہرحال ام پتہ کیا گسان حضرت علیہ الصلوۃ والسلام دل ملول گسد واپس یمن یم مکہ شریف آسان وان دبن اللہ تعالی چھ بارگاہ الہی چھ ایکشن مز یمن میون نبی گوا دل ملول صلی اللہ علیہ وسلم اور میرے نبی نے ایسی دعا مانگی کہ اجابت چھ یکدم لازم وان ہیکن اللہ تعالی ڈیلے کرت کی وان چھ صبرس امتحان ہن مزید کیا حضرت علیہ الصلوۃ والسلام چھ ایکس طویل روایت اس مز آمد کہ حضرت علیہ الصلوۃ والسلام چھ آسان أكس روايت اسمه شو آمد تمس حرم اسمه شنجت شو مختلف روايتات أكس روايت اسمه شو آمد كي تم أس أم مهاني باني بيتر بين أبو طالب أس أسوا بجي أم مهاني حضرت إليسنز بين رضي الله تعالى عنه ما غيري أم مهاني شو سوي يبقى شو تي كارب زمني تور أرز حضرت عليه الصلاة والسلام شو حضرت خديجة سيد نکاح گسن برو نکاح کرن برو ابو طالب عرض کران چونکہ تم سن تین سی گرس مس پلان بڑان اے میانی چچا جان میانی پترا بچوس یسان چانی بچی یعنی امی ہانی سے نکاح کرو مگر ابو طالب انکار کران یہ تاریخی وشتے اللہ تعالی سن تقدیر دونا وہم لا یشورون پتہ بھی نہیں چلتا ابو طالب انکار کران کت پریٹیکسٹس پٹ اے محمد صلی اللہ علیہ وسلم نہ تم وقت اس نے ٹھٹس نبی ٹھٹس میں چکاتی ٹھٹس نبی اس نے مالی حالت صحیح یہ قدرتی ہر کا مول یہ پنی کوڑی خاطر کیا میں گسے اسن داماد میں گسے اسن کیا گسے اسن بہرا قدرتی ابو طالب تو یوس اس کو تو پتہ نہیں تھا نبی بننے والا ہے بہرا سوش انکار کرا ٹھٹس نبی اس بنا دی میں سے کوڑی نکاح کیا حضرت علیہ الصلوۃ والسلام سے یہ سان نکاح کرن مگر انکار دیمی لائٹ گو وی واریہ ٹائم گو امہ ہانی ایمان تہ انان سو مسلمان تہ بنان پتہ سب کر فاتح مکہ وز اٹھ ہجری حضرت علیہ الصلوۃ والسلام یل فاتحانہ مکہ شریف آسان امہ ہانی اتی آسان امس خاندار قفر سفری روزان سہ ثلان یہ پان مسلمان بنان گو امس لوگ آٹومیٹکلی طلاق حضرت علیہ الصلوۃ والسلام ام سی پتر بین دپان اے امہ ہانی ون کر مے ست نکاح بی دم لٹ تمس آسان بچہ ذرا بڑ سو فرمان یا رسول اللہ صلی اللہ علیہ وسلم بہت یھا تہ نکاح کر مگر مے شر بڑ بس یھان مین شر گھن تہس تو مینس محبت درمیان یہ گو دم لٹ پتہ تمس شر رسا بڑ گھان یعنی زن پانے ہکن پتہ کرت سو ترم لٹ ٹھٹس نبیس صلی اللہ علیہ وسلم نش یا رسول اللہ صلی اللہ علیہ وسلم ونسان بہ تہ نکاح کر مے ست کر نکاح یہ ترم تم وقت تور تمہیں فرمان نہ ون نی ترمہ لٹہ آب نیو قسمت کیا اس تمہ زن سہ ہے ازواج مطہرات مگر اس نے انکار کیا دو دفعہ ترمہ طرف ترمہ لٹہ کور ٹھٹ نبی منع ون ہیکن بہ نکاح کرت کیاز کہ مے کور ون اللہ تعالیٰ ہن منع اب میں اور شادی نہیں کر سکتا بہ ہیکن ون نکاح کرت بہرحال ام سی امہ ہانی ہندس گھرس مس اخ روایت کہ تور تمہیں فرمان صلی اللہ علیہ وسلم بہ ہسا اسس یا دم روایت مز تم حضرت حمزہ تو حضرت جعفرس درمیان شنگت کہ فرشتہ ٹھٹس نبی علیہ السلام اچھا گنچ کت برو پکنے برو یہ اخ موجز بہ کر کت یہ موجزتی سفر یہ تیت سفر یا زن اللہ تعالیٰ ہن سورہ اسراء مزی سبحانہ کور لفظ استعمال شروعات اللہ تعالیٰ سبحان الذي اسرى پاک چھس ذات یم زن رات و رات سفر کو کرنو پنون بند یعنی اللہ تعالیٰ گونتھی لفظ تعجب یا باسو تہ عجیب یہ تمہارے لیے ناممکن ہے مگر کیاز کہ تہ کمزور تہذ طاقت لمٹڈ مگر اللہ تعالیٰ تمو خامیو نش پاک سبحان سہ پاک اس لیے وہ کچھ بھی کر سکتا ہے اچھا اس اخ چیز دپان اس اخ اپولوجیٹک یعنی معذرتانہ انداز لکن ہند روزمت کہ انسان منگان ہے بہ کیا دپ پن مغربک نئی مسلمان بنان ول یا قفر یعنی بہ کیا دپ تم بہ من ونس تم کہ حضرت علیہ السلام تم دپان یہ کس کتھا چھکان ٹوٹ نبی گو رات و رات کت پہ مکہ پہ بیت المقدس پتہ تت پہ رات و رات ستمس آسمانس پہ تمہ تہ تھود کھت عرشس پہ پتہ ود واپس یہ کیا اس پاسبل یہ ٹوٹلی امپاسبل ات کر کت عرض یہ معذرتانہ انداز اپالوجیٹک اپروچ اپرام کہ یہ ہے تو ہے میرے قرآن نے فرمایا اس ہوں انکار کرت کیاز کہ میون رب پاک فرمان اگر بہ ات انکار کر گو بس ربس انکار کر بس رب سندس طاقت انکار کر میں کافر ہو رہا ہوں بس سب قافر گسان آؤٹ آف اسلامک فورس فنش
اچھا دیم کتھ کتھ چھ اِتھ کٔنۍ أسۍ سٲنۍ دعوت سٲنۍ دعوت چھنہٕ موجزس کُن آسان سٲنۍ دعوت چھِ اِلاللہ کٔمِس کُن اللہ تعالیٰ ہس کُن چھنہ أسۍ کٔمِس کُن بُلاوان لا الہ الا اللہ اللہ تعالیٰ ہس باز چھُنہٕ معبوٗد معبوٗدِ برحق کانٛہہ أسۍ چھِ اللہ تعالیٰ ہس بُلاوان سٲنۍ دعوت چھنہٕ آسان موجزن کُن کینٛہہ ییٚلہِ اکھ شخص اللہ تعالیٰ ہس مانان چھُ ییٚلہِ سُہ واقعی اتن تٔمِس پٮ۪ٹھ ایمان اَنان چھُ تیٚلے چھُنہٕ تٔمِس خٲطرٕ یہِ مُشکِل سَمجھُن کیٚنٛہہ کہِ موٗسیٰ علیہ السلام کِتھ کٔنۍ کران سمندرس ٹُکڑٕ کِتھ کٔنۍ تٔمِس تُہُنٛد عصایہِ مُبارک بنان سۄرُف کِتھ کٔنۍ تِہُنٛد دستہِ مُبارک بنان سفید کِتھ کٔنۍ میون نبی کران صلی اللہ علیہ وسلم پنٕنہِ انگُشتہِ مُبارکہٕ سۭتۍ شکہِ صدر کِتھ کٔنۍ میون نبی صلی اللہ علیہ وسلم راتو رات سفر کران عرشس تام یہ اس کے لیے مُشکِل سمجھنا نہیں ہے کیازِ کہِ تٔمِس چھُنہ اللہ تعالیٰ ہس پٮ۪ٹھ ایمان اوٚنمُت ان اللہ علی کُلہِ شاین قدیر اللہ تعالیٰ چھُ ہر کُنہِ چیٖزس پٮ۪ٹھ قادِر سُہ ہیٚکہِ کیٚنٛہہ تہِ کٔرِتھ قانوٗن چھُ تُہنٛدِ خٲطرٕ لِمِٹیشن چھِ تُہنٛدِ خٲطرٕ کمزوٗریا چھِ تُہنٛدِ خٲطرٕ اللہ چھُ سبحان سُہ چھُ یِمو تمام چیٖزو نِش پاک تہٕ مُنظم سُہ چھُنہٕ باوُنٛڈ باے دَ لاز کینٛہہ تُہۍ چھُو باوُنٛڈ باے دَ لاز سُہ ہیٚکہِ کیٚنٛہہ تہِ کٔرِتھ سُہ ہیٚکہِ تٔمۍ سٕنٛز یہِ مرضی چھِ سُہ کٔرِتھ سُہ اَسہِ پَزِ نہٕ سُہ معذرتانہ انداز اِختیار کَرُن کیٚنٛہہ منٛدٕ چھُنہٕ کیٚنٛہہ کٲفرٕ نِش یِتھ کٔنۍ زَن أڑۍ یِم زَن ماڈٲرنس مُسلمان چھِ یِم زَن تغیر پسنٛد مُسلمان چھِ علمان منٛز چھِ یا کیٚنٛہہ چھِ تِم چھِ یَتھ تِم چھِ منٛدچھان اس میں شرمانا کیٛاہ یہِ ہے ہمارا قرآن باضبط ہمارے نبی نے کیٚنٛہہ واقعاتن سوز اَتھ چھُ خٲلی وۄنۍ چھُ شرح کرنس منٛز فرق انسان کِتھ کٔنۍ کرِ شرح اکھ کرِ عجیٖب و غریٖب پٲٹھۍ شرح کہِ بٕتھِم نفر آسٮ۪س سُہ رَچہِ تٔمِس یکدم بیٛاکھ آسہِ عالِمانہ شرح سۄ چھِ فرق اکھ گٔے عام عامیانہ شرح بیٛاکھ گٔے عالِمانہ شرح بہرحال حضرت یہِ اوس موجزانہ سفر میٲنِس نبی سُنٛد صلی اللہ علیہ وسلم اس لیے اتھ منٛز وٕچھو تُہۍ عجیٖب عجیٖب چیٖز یِم زَن سانہِ عقلہِ وٮ۪ژَن نہٕ کیٚنٛہہ موجی چھِ دَپٲنی تٔتھۍ یُس نہٕ سانہِ عقلہِ وٮ۪ژ کِہیٖنۍ مگر وہ اِنسان نہیں کر سکتا سُہ چھُ ڈایریکٹلی رۄبہِ پاک کران حضرت علیہ الصلوۃ والسلام فرمووُن مےٚ ہسا آیہِ زٕ فرشتہٕ یِمو تُلُس بہٕ یِمو نیوٗس بہٕ ہاو اَتھ حظ زمزمس نِش ووت زمزمس نِش نیوٗہس تہٕ اَتٮ۪تھ اوس جبریٖل امیٖن پیاران علیہ السلام جبریٖل امیٖنن کوٚر میون سیٖنے مُبارک چاک میون سیٖنے مُبارک چاک اَتہِ کوٚڑُکھ میون دِلہِ مُبارک اَمہِ دِل یہِ دِلہِ مُبارک چھوٚلُکھ زمزم سۭتۍ یہِ کوٚرُن واپس پیک یہِ چھُ اَتھ چھِ دَپان شکہِ صدر دِل کَرُن شک یہِ حظ یہِ سیٖنہٕ کَرُن شک ویسے ویٚچھ پوٗٹھ پٲٹھۍ یہِ چھُنہٕ سانہِ خٲطرٕ مُشکِل سَمجھُن کیٚنٛہہ أسۍ چھِنہ اوپن ہاٹ سٔرجٔری کَران چھِنہ کَران سٲنۍ سٔرجَن یہِ کۄس بٔڑ کَتھ چھِ ییٚلہِ اِنسان ہیٚکہِ کٔرِتھ بَذاتہِ خۄد تہٕ اللہ تعالیٰ کیٛاہ ہیٚکہِ ڈایریکٹلی کَرنٲوِتھ بوٗزتو اللہ تعالیٰ ہَن سوٗز ساروی کھۄتہٕ ٹاپ اوپُن ہاٹ سٔرجَن تٔمۍ کٔر حضرت علیہ الصلوۃ والسلام سٔرجری کھڑا کھڑا یہِ کۄس بٔڑ کَتھ چھِ جب ہم کر سکتے ہے تو اللہ کیٛاہ کر سکتا ہے اچھا یہِ چھُنہٕ اَکی لَٹہِ گوٚمُت نبیَس سۭتۍ کیٚنٛہہ صلی اللہ علیہ وسلم اَمہِ برونٛہہ اوس اَکہِ لَٹہِ گوٚمُت یہِ بوٗزِو یہِ واقعہ وارٕ حضرت علیہ الصلوۃ والسلام اوس ژُوُہُر قریٖبن سلی حلیمہ سادیَس نِش یعنی تَمہِ وقتہٕ ٲسۍ یِوان نہ بوٗزِو تہٕ سۄ ٲس دۄدٕ موج أمِس دَپو أسۍ سُہ اوس پالنہٕ خٲطرٕ نِوان شُرٮ۪ن دوٗر دَراز گامَن منٛز حضرت یۄس آمِنہ ٲس حضرت علیہ الصلوۃ والسلام نِش وٲلدٕ تٔمِس نِش تہِ ٲس یہِ حلیٖمہ سایدہ آمٕژ مےٚ دِتَن پَنُن نیٚچوٗ بہٕ تھاوَن یہِ پانَسٕے بہٕ پالَن ٹھیٖک چھُ وۄنۍ چھُ سُہ زیوٗٹھ واقعہ بہٕ گژھٕ نہٕ تور کُن کیٚنٛہہ سۄ چھِ بہرحال دۄن ؤرۍ یَن آسان ٹٲچِس نبی سٕنٛز برکت وٕچھِتھ سۄ آسان سۄ چھِ مٔزیٖد دۄن ؤرۍ یَن زَبردٔستی تھاوناوان آمِنہ ہسا مےٚ دِتَن یہِ بیٚیہِ یہِ چھُ مےٚ چوٗنٛٹھ بہرحال وۄنۍ چھُ مےٚ ژوٗرمہِ ؤری چھُ گژھان اَکھ عجیٖب واقعہ سۄ چھِ مجبوٗر گژھان ٹٲچِس تٔمِس واپَس کَرنَس حظ حضرت علیہ الصلوۃ والسلام چھُ ژوٗر یِم چھِ گِنٛدان آسان پنٛنٮ۪ن دۄدٕ بٲے بیٚنٮ۪ن سۭتۍ دۄدٕ بوے بیٚنہِ نہ تِم تہِ چھِ بٲے بیٚنہِ وٕنۍ کیٛاہ سا نِکاح ویسے یہِ حرام ہے جیسے اپنے سُل بیٚیہِ ما بایہِ اور بیٚنہِ کیٛاہ سا حرام ہے اچھا حضرت علیہ الصلوۃ والسلام چھِ آسان گِنٛدان أتھۍ منٛز چھِ زٕ سفید پوش شخص یِوان یِم چھِ ٹٲچِس نبیَس پاوان تہٕ یِمن چھِ ژَٹان یِہُنٛد سیٖنے مُبارک ژَٹان ہُم بَچہِ چھِ تِم چھِ آسان لۄکٹہِ تِم ییٚلہِ وٕچھان تِم چھِ گژھان تِمن چھُ پھرٛٹھ گژھان وہ ڈرتے اپنی ماکے پاس جاتے اے والدہ محمدے کوٚرُکھ قتل اسا یہِ چھُ امانت ٹوٹھ نبی چھُ امانت محمد چھُ کٔمۍ سٕنٛز امانت آمِنا کی امانت ہے حلیٖما کے پاس سۄ چھِ بِلکُل یہِ دٔپۍ زِ تہِ کیٛازِ نٮ۪تھ نوٚنُے یِوان تَتھ جایہِ ییٚتٮ۪تھ یہِ واقعہ چھُ گژھان ییٚتٮ۪تھ یِوان اَتہِ چھُ آسان ٹوٹھ نبی کھڑا یہِ چھُ گژھان حٲران یہِ چھِ یِتھ کٔنۍ وٕچھان ژوٚٹمُت ژوٚٹمُک یہِ حظ ژوٚٹُکھ ٹوٹھ نبی یِم چھِ أسۍ سیٖنَس یِتھ کٔنۍ تھپہٕ تھپہٕ دِوان یہِ وٕچھان اے میٛانہِ پۄترا چھُوٕے اوسُس میٛانہِ پۄترا ژٕ دَپتا مےٚ دٔلیٖل کیٛاہ گٔے ژےٚ کیٛاہ ژٕ کَتھ ٹھیٖک ٹوٹھ نبی چھُ فرمان بَچے چھُ آسان اَہنہِ موجی بہٕ چھُس ٹھیٖک یے آیہِ کَم تانۍ زٕ نَفر
سفید پلو لٲگِتھ ٲسۍ یِمو پووُس بہٕ یِم ٲسۍ ژوٚٹ مےٚ ییٚتٮ۪تھ کیٛاہ تھانٮ۪تھ اورٕ کوٚڑُکھ دِل تَمہِ منٛز کوٚڑُکھ کرٛہُن چیٖزا کیٛاہ تھانٮ۪تھ سُہ چھوٚکُکھ یَپٲرۍ تہٕ پَتہٕ لَگوُکھ واپَس تَتھ کرٛہنِس چیٖزَس مُتعلِق فرماوان پَتہٕ ٹوٹھ نبی صلی اللہ علیہ وسلم سُہ اوس شیطان سُنٛد حِصہٕ میٛٲنِس زیٖنے مُبارکَس منٛز اُس کو نِکال دِیا وۄنۍ ہیٚکے نہٕ مےٚ شیطان کٔرِتھ کِہیٖنۍ شیطان گوٚو دَفا وۄنۍ ہیٚکہِ نہٕ شیطان ٹٔٹِس نبیَس برٛونٛہہ تہِ پھٹکِتھ یہِ چھِ نبی سٕنٛز خصلت آسان نبی چھُ آسان معصوٗم معصوٗم گوٚو اللہ تعالیٰ چھُ تِمن گۄناہ کرنہٕ نِش روکان ان کو گۄناہ کرنہِ دیتا نہیں یعنی کیٛاہ چھُ سُہ ہیٚکہِ نہٕ گۄناہ کٔرِتھ کر سکتا ہے مگر اللہ تعالیٰ دِیَس نہٕ کرنہٕ یِتھ کٔنۍ اَسہِ اللہ تعالیٰ چھُ کٔرِو کیٛاہ چھُو کَرُن مگر نبیَس چھُنہٕ یہِ کیٚنٛہہ کٔرِو کیٛاہ چھُو کَرُن نہ ٲٹھ دِوان چھُس نہٕ گۄنہَس کُن پَکنہٕ سُہ شیر سُہ بوٗزِتھ تہٕ سُہ شیطان سُنٛد چِپ سُہ آو دَفا کَرنہٕ اچھا اَتھ مُتعلِق چھُ یہِ چھُ گۄڈنیُک شکہِ صدر تہٕ دوٚیِم گوٚو ییٚلہِ معراج کہِ وقتہٕ اوس اَتھ مُتعلِق حضرت انس یُس زَن خادِمِ رسول اوس صلی اللہ علیہ وسلم تِمو چھُ بَچے اوس تٔمِس آیہِ موج حوالہٕ کَرنہٕ ٹٲٹھِس نبی صلی اللہ علیہ وسلم یا رسول اللہ علیہ وسلم بہٕ ٲسٕس یَژھان میون نیٚچوٗ کَرِ تُہٕنٛز خدمت حضرت علیہ الصلوۃ والسلام ان کو ایٚکسیٚپٹ کَرتے ہے تہٕ حضرت انس چھُ قریٖبن دَہن ؤرۍ یَن ٹٲٹھِس نبی سٕنٛدِس خدمتَس منٛز روزان آسان دَہ ؤری گوٚو واریاہ حضرت انس اوس سٮ۪ٹھاہ ٹوٹھ ٹٲٹھِس نبی صلی اللہ علیہ وسلم تٔمِس ٲسۍ پَنُن میٛانہِ نیٚچوِ تہِ دَپان بَڑٕ پیارٕ سان تٔمِس پُکاران حضرت انس فرماوان دَہن ؤرۍیَن چھُنہٕ مےٚ ٹٲٹھ نبی زانٛہہ تہِ روب کوٚرمُت ہسا گژھِ نہٕ فِدا تٔمِس پٮ۪ٹھ تہٕ اَدٕ کیٛاہ فرماوان یِہوے انس رضی اللہ تعالیٰ بہٕ ہسا اوسُس ٹٲٹھِس نبی سٕنٛدِس سیٖنے مُبارکَس پٮ۪ٹھ اثر المخیت مُسلم شریٖفٕچ رِوایت چھِ تِم چھِ لفظ استعمال کران بہٕ اوسُس ٹیبن ہِنٛدۍ نِشان تِہنٛدِس سیٖنے مُبارکَس پٮ۪ٹھ وٕچھان یہِ چھِنہٕ ہوہَس منٛز گٔمٕژ سٔرجری کیٚنٛہہ سٔرجری ہُے تھی میرے نبی کی صلی اللہ علیہ وسلم حضرت انس فرماوان بہٕ اوسُس سیٖنے مُبارکَس پٮ۪ٹھ اثر المخیت ٹیبن ہِنٛدۍ نِشان وٕچھان مگر سٔرجن کُس گوٚو بیسٹ سٔرجن گوٚو سُے بیسٹ ییٚمۍ سٕنٛدۍ ٹانٛگہٕ آسن بَڑٕ ماینیوٗٹ چھِ حظ کِنہٕ ہُہ یُس تھوٚپ دی گوٚو یِم زَن سیٖنے مُبارکَس پٮ۪ٹھ ٹٲٹھِس نبی سٕنٛدِس سُہ ٹیبلن نِشان ٲسۍ تِم ٲسۍ ییٖتیٛاہ باریٖک کیٛاہ حضرت انس فرماوان تِم نہ ٲسۍ نہٕ وِزِبٕل کیٚنٛہہ تَتھ اوس پیٚوان نزدیٖک گژھُن تٔمۍ سٕے یِہن اَتھِ دوٗری یِہن نہٕ تِم اَتہِ کیٚنٛہہ اچھا تٔتھۍ فرماوان ٹوٹھ نبی أکِس حدیٖثَس منٛز ییٚلہِ تٔتھۍ ییٚلہِ ہسا مےٚ یِتھ کٔنۍ یہِ سیٖنہٕ دِل مُبارک واپَس لَگووُکھ تِمو فرشتَن کوٚر پانہٕ ؤنۍ کَتھ تِمو اِنسانو کٔر یِم شخص ٲسۍ آمٕتۍ ہے کیٛاہ گٔیا یِتھَے کٔنۍ یِمَے لفظ دوٚیِم چھُ عرض کَران اہن اہن گوٚوا اَسا کٔرِو تیٚلہِ یہِ پیک الفاظ چھِ یِمَے تہٕ پَتہٕ فرماوان ٹوٹھ أمِس آسان تِمو لَگوو مےٚ ییٚتٮ۪تھ شانے مُبارکَن درمیان شانے مُبارک چھِ اَتھ درمیان اَکھ مۄہر سۄے چھِ ختمہِ نبوت یَتھ دَپان چھِ مۄہرِ ختمہِ نبوت یَتھ دَپان چھِ مۄہرِ نبوت حضرت علیہ الصلوۃ والسلامن اوس ییٚتٮ۪تھ سُہ بٕلیک سٕپاٹ اَکھ حضرت انس فرماوان أسۍ ہسا ٲسۍ سُہ وٕچھان ہم کو وہ دِکھ تَتھ مۄہرِ نبوت ییٚتٮ۪تھ سٮ۪نٹرَس شانے مُبارکَن منٛز گٔے یعنی یہِ گوٚو یہِ ہسا گٔیہِ سٔرجری چھِنہ گژھان کٲشِر پٲٹھۍ ڈاکٹر ییٚلہِ سٔرجری کران چھُ پَتہٕ چھُ آسان تٔمِس وَنان آی ہیو ڈَن اِٹ بوٗزتا ہُمو کٔر سٔرجری تھپہٕ ترٛووُکھ ییٚتٮ۪تھ یَس سٔرجِسٹ حضرت علیہ الصلوۃ والسلامن ہِنٛز گٔے یہِ اکھ شکہِ صدر بیٛاکھ گوٚو کر ییٚلہِ تِمن معراجس گژھُن اوس بہرحال فرماوان حضرت جبریٖل اَبن تھوٚو جبریٖل امیٖن ناو ہیٚتھ ٹوٹھ نبی فرماوان کیٛازِکہِ اَمہِ وقتہٕ ٲس ٹٲٹھِس نبیَس لٔجمٕژ پَتہ کُس چھُ کیٛاہ چھُ جبریٖل امیٖن علیہ السلام چھِ بہرحال تہٕ پَتہٕ فرماوان ٹوٹھ أمِس وسلم اُتی ابی بُراق مےٚ ہسا آو بُراق پیش کرنہٕ تہٕ بُراق ہسا اوس اکھ جانور یہِ اوس کھرس تہٕ کھچرس درمیان نہ اوس ڈنٛکی نہ اوس ایس کھرس تہٕ کھچرس درمیان بہٕ ہسا بیوٗٹھُس اَتھ پٮ۪ٹھ یہِ بیوٗٹھ ژھٹھ ژھٹھ کرنہِ یہِ چھُنہٕ مےٚ دِوان بیٚہنہٕ کیٚنٛہہ الفاظ وٕچھو بُراقس چھُ حضرت جبریٖل فرماوان اے بُراق ژےٚ کیٛاہ گوٚے کیٛاہ ہوا تُم کو خۄداے سُنٛد قسم أمِس محمدس کھۄتہٕ چھُے نہٕ ساروی کھۄتہٕ یزتہٕ وول اللہ تعالیٰ سُنٛد بنٛدٕ کٕہٕنۍ یُس ژےٚ پٮ۪ٹھ کھسی ژٕ کیٛاہ بیوٗٹھ کہِ کرنہِ حرکت ییٚلہِ یہِ ساروی کھۄتہٕ یزت یعنی اکرم ساروی کھۄتہٕ عزیٖز تریٖن اللہ تعالیٰ سُنٛد چھُ یہِ اس سے زیادہ بڑھ کر عزت والا کوئی تم پر بیٹھنے والا نہیں ہے ٹوٹ نبی فرماوان ییٚلہِ بُراقن یہِ بوٗز تٔمِس پھُٹ ٲرکھ اللہ اکبر بُراقس چھُ پھٹان بُراقس چھُ ٲرکھ وَسان بہٕ بیوٗٹھُس پتہٕ آرام سان مےٚ تھوٚو تشریٖف بہٕ بیوٗٹھُس تہٕ کٔژن تانۍ لمحن منٛزٕے کیٛاہ تام أکسٕے لمحس منٛز بہٕ ہسا ووتُس حضرت جبریٖلس سۭتۍ بیت المقدس بیت المقدس گوٚو سُے یتھ وٕنکیٚس یِمو قبضہٕ چھُ تھوٚمُت یہودیو کٔرِتھ سُہ چھُ پوٗرٕ ایریا چھُنہٕ اکھ سٕپاٹ کیٚنٛہہ پوٗرٕ ایریا بیت المقدس وَنان تَتھ چھُ بیت المقدس تَتہِ چھُ ٹوٹھ نبی فرماوان سُہ اوس نہٕ مےٚ ہسا پٔر پَتہٕ مٔشیٖد نٮ۪برٕ کَنۍ تھوٚوُم گوٚو پَنُن یہِ بُراق تٔتی گٔنڈِتھ
ییٚتٮ۪تھ زَن نبی گَنٛڈان ٲسۍ. سُہ علاقہٕ اوس نبِیَن ہُنٛد علاقہٕ. اِبراہیٖم تہِ تٔتھی, موسیٰ تہِ تَپٲری, عیٖسیٰ تہِ تَپٲری, یہِ حظ یہِ زکریا تَپٲری, ہارون تہِ تَپٲری. یہِ حظ یہِ ہارون تہِ اوس کوٚتتھ, ہارون علیہ السلام گوٚو پٔری مِثلَس منٛزٕے اِنتِقال. بیٚیہِ حظ یحیٰ وغیرہ سٲری زکریا, تَمام اَمبیاء آیہِ تقریٖباً پَتہٕ تٔتھۍ علاقَس منٛز. تِم ٲسۍ تھاوان تَتٮ۪تھ پَنُن گُر وغیرہ گٔنڈِتھ. مےٚ ہسا گوٚنٛڈ یہِ بُراک تٔتھی, اَندَر ژاس, زٕ رَقٕژ نٮ۪ماز پَرِم تہٕ بہٕ درٛاس واپَس, مےٚ واپَس نِکلا. اچھا, بہرحال بیت المقدس ٹٲٹھۍ نبی فرمو أکِس صحیح حدیثَس منٛز صلی اللہ علیہ وسلم, اگر ہسا تۄہہِ سفر کَرُن چھُو کُنہِ مٔشیٖدِ کُن, لا تشد الرحال الا الى ثلاثة مساجد, تُہۍ ما ٲسِو مذہبی چیٖزَن کُن سفر کران کیٚنٛہہ مگر صرف ترٛٮ۪ن مسجِدن کُن. تُہۍ گٔژھِو فلٲنۍ جایہِ, تُہۍ گٔژھِو فِستٲنۍ جایہِ, مذہبی چیٖز, مذہبی ثواب زٲنِتھ, مذہبی عمل زٲنِتھ, نہیں, صرف تین مساجِد کہِ طرف سفر کرو. اکھ گٔے مسجِدِ حرام, بیٚیہِ گٔے یہِ مسجِدِ ہازا یعنی مسجِدِ نبوی, بیٚیہِ گٔے بیت المقدس. یِمنٕے ترٛٮ۪ن مسجِدن کُن اگر تۄہہِ سفر چھُو کرُن, مذہبی سفر, ریلِجیس ٹور, ریلِجیس ٹرٕپ, یِمنٕے ترٛٮ۪ن مسجِدن کُن. بس فرمو تُہۍ تٔمِس اوسُم, مسجِدِ حرامس منٛز اگر اِنسان نٮ۪ماز پران چھُ, تتھ چھُ 1,00,000 نٮ۪ماز پرنس برابر ثواب اگر باقین مسجِدن منٛز پرو. اگر ییٚتہِ 1,00,000 رکات پرو نہ, مسجِدِ حرامس منٛز اکٕے رکات اِکول, گوٚو ریشیو چھُ 1:100,000, 1:1,00,000. اچھا, فرمو تُہۍ تٔمِس اوسُم, یُس میانہِ مسجِدِ منٛز نٮ۪ماز پَرِ یعنی مسجِدِ نبوی منٛز, تتھ چھُ ریشیو 1:1,000, یعنی یہِ یۄس یَتھ مسجِدِ منٛز 1,000 رکٲژ نٮ۪ماز پَرو, مسجِدِ نبوی منٛز پَرو 1,00,000 برابر, یعنی 1,000 رکٲژ تَتہِ اَکٕے. اگر مسجِدِ اقصٲہَس منٛز پَرِ, بیت المقدس یَتھ ناو چھُ, اگر مسجِدِ اقصٲہَس منٛز 1 رکات پَرِ تہٕ دٔیمہِ جایہِ 500 پَرِ, سۄ چھِ برابر, گوٚو ریشو چھُ 1:500. ییٚتہِ پَرو أسۍ 500 رکاتہٕ بیت المقدسَس منٛز 1, یہِ وٕچھتو پانَے کۭژاہ تھزٕ منٛز مساجِدَن منٛز چھُ, یعنی تھٲڈ ہولیسٹ پٕلیس یَتھ دَپان چھِ, سٲنۍ ساروی کھۄتہٕ مُقدس تٔریٖن جایو منٛزٕ ترٛیٚیِم نمبر اَتھ بیت المقدسَس. اچھا, أتھۍ چھِ حضرت علیہ الصلوۃ والسلام فرمان, وَتہِ فرماوان, ییٚلہِ بہٕ لینٛڈ اوسُس کَران, اَتھ کَرو بہٕ پنٛنہِ الفاظن منٛز استعمال, لینٛڈ کَران کَران, مےٚ وٕچھ حضرت موسیٰ سٕنٛز قبر تِہٕنٛز, تہٕ مےٚ وٕچھ موسیٰ قبرِ منٛز نٮ۪ماز پَران. وۄنۍ دَپہِ مےٚ کانٛہہ, کِتھ کٔنۍ پَرِ نٮ۪ماز, کیٛاہ پَرِ, واللہ عالم. مےٚ کوٚر نا عرض, یہِ چھُ مُتشابِہاتَن منٛز, یہِ چھُ موجِزٲتی سفر اَکھ, أسۍ ہٮ۪کو نہٕ, سٲنۍ عقل تہٕ سٲنۍ ساینس ہیٚکہِ نہٕ اَتھ اَمیُک ایٚکٕسپٕلنیشَن دِتھ کینٛہہ, أسۍ ہٮ۪کو نہٕ کٔرِتھ. اِسلیے أسۍ چھِ لازِم, یہِ زَن قۄرانہِ پاکَن فرمو, یہِ ٹٲٹھۍ نبی فرمو سوزُم, تٔتھۍ منٛز چھِ سٲنۍ بَلٲیی, کہِ أسۍ کَرو تٔتھۍ پٮ۪ٹھ اِتِفا, یہِ زَن اللہ تعالیٰ ہَن فرمو تہٕ ٹٲٹھۍ نبی فرمو سوزُم. بہرحال, موسیٰ علیہ السلام وٕچھُم نٮ۪ماز پَران, تہٕ پَتہٕ بہرحال نٮ۪ماز پٔرِتھ ییٚلہِ اورٕ درٛاس, پَتہٕ ہَسا کوٚر مےٚ حضرت جبریٖلَن اَتھَس تھپھ, اَمہِ پَتہٕ چھُ بُراک کینسَل, بُراک گوٚو کینسَل, وۄنۍ ہیٚکہِ نہٕ بُراک تہِ برونٛہہ پٔکِتھ کِہیٖنۍ, بُراک گوٚو کینسَل. مےٚ کٔر جبریٖلَن تھپھ تہٕ بہٕ تُلنَس ہیوٚر, آسمانہِ دُنیاہَس پٮ۪ٹھ ووتُس, آسمانہِ دُنیاہَس پٮ۪ٹھ گوٚو. تور چھَنہٕ اٮ۪نٹرٛی کٲنٛسہِ یِتھَے کٔنۍ, یہِ چھُ اللہ تعالیٰ قۄرانہِ پاکَس منٛز فرمان, تور نہ ہیٚکہِ نہٕ بِلا اِجازت أژِتھ آسمانَن منٛز کانٛہہ, آسمانَس تانۍ, آسمانہِ دُنیاہَس تانۍ ہیٚکہِ وٲتِتھ, جِن تہِ ہٮ۪کان وٲتِتھ آسمانہِ دُنیاہَس تانۍ, مگر تَمہِ پَتہٕ نہٕ اُس کے باد جِس کے پاس پٔرمِشَن نہ ہو, وِدآوُٹ پٔرمِشَن یوٗ کین ناٹ. فرماوان حضرت علیہ الصلوۃ والسلام, ییٚلہِ ہسا بہٕ اور وٲتۍ, جبریٖل تہٕ بہٕ, سلام کٔرٕکھ, یُس زَن اَتہِ گیٹ کیٖپَر اوس فرشتہٕ, تٔمِس کُس چھُو, بہٕ چھُس جبریٖل. اچھا, ژےٚ کُس چھُ سۭتۍ, یہِ چھُ محمد سۭتۍ صلی اللہ علیہ وسلم. یہِ چھا پانَے آمُت کِنہٕ یہِ چھُ آمُت, أمِس چھُ آمٕژ دعوت دِنہٕ, یہِ چھا پانَے آمُت کِنہٕ أمِس چھِ دعوت آمٕژ دِنہٕ. حضرت جبریٖل فرماوان, نہ, أمِس چھِ آمٕژ دعوت دِنہٕ, اہلن و سہلن, ویلکم. پَتہٕ چھُ فرشتہٕ کَران, وۄنۍ کیٛاہ آسہِ, مے بی تٔمِس ما آسہِ ڈاکِمٮ۪نٛٹ پٮ۪وان ہاوُن یا کیٛاہ, سُہ وللہُ عالم, کیٛاہ آسہِ جبریٖل امیٖنَن آمُت کہِ ہُنۍ مون یَکدَم, أمۍ حظ أمۍ گیٹ کیٖپرَن مون, تٔمۍ کھُلوو دروازٕ. فرماوان, أتھۍ ژایہِ اَندَر, اَتہِ ہَسا وٕچھ مےٚ آدم علیہ السلام, گۄڈنِکِس آسمانَس پٮ۪ٹھ آدم علیہ السلام چھُ, اَتہِ وٕچھ مےٚ اَکھ شخص, تٔمِس چھِ یِتھ کٔنۍ, مےٚ وٕچھ اَکھ شخصا, یہِ چھُ بَڑٕ بُزرگ, یہِ چھُ دٔچھِنۍ کِنۍ وٕچھان, أمِس چھِ دٔچھِنۍ کِنۍ اَکھ جماعتا, یہِ چھُ دٔچھِنۍ کِنۍ وٕچھان, یہِ چھُ اَسان, کھووُر کِنۍ چھَس بیٚیہِ جماعت, یہِ چھُ وَدان, یہِ چھُ غم گیٖن گژھان. مےٚ دوٚپ جبریٖل علیہ السلامو, فرمو, یا رسول صلی اللہ علیہ وسلم, یہِ حظ چھُ تُہُنٛد والِدِ محترم آدم, أمِس کٔرِو سلام. ہے, یہِ کیٛازِ دٔچھِنۍ کِنۍ خۄش گژھان تہٕ کھووُر کِنۍ وَدان, ہے جبریٖل, یہِ حظ چھِ أمۍ سٕنٛدۍ اولاد, اولادِ آدم, دٔچھِنۍ کِنۍ اَکھ ٹولا, کھووُر کِنۍ اَکھ ٹولا, دٔچھِنۍ کِنۍ چھِ جنتی, ییٚلہِ یہِ جنتِیَن وٕچھان چھُ, یہِ چھُ خۄش گژھان, مگر کھووُر کِنۍ چھِس
cehennemi, یہ چھو جہنم یعنی مشان یہ چھو حزین گس حضرت علیہ الصلوۃ والسلام مثلا اے اشک سلام ابو الادم وغیرہ السلام علیکم ورحمۃ اللہ وعلیکم السلام ورحمۃ اللہ یا ابن الصالح اے یعنی صالح پوترا وعلیکم السلام بہرحال اس کات وغیرہ گمت پتہ فرمان تو تم صلی اللہ علیہ وسلم پتہ ہسا کھوتس بہ پتہ کھٔتۍ أسۍ دٔیمِس آسمانَس دٔیمِس آسمانَس منٛز ییٚلہِ وٲتۍ تَتٮ۪تھ کوٚر بیٚیہِ أمۍ یُس زَن تَتٮ۪تھ گیٹ کیٖپَر اوس سلام وغیرہ گٔے جبریٖلَس سۭتۍ کُس چھُو جبریٖل سۭتۍ کُس چھُے محمد یہِ چھا پانَے آمُت کِنہٕ أمِس چھِ دعوت أمِس ٲس دعوت اہلن وسہلن مرحبن ؤلِو سا ویلکَم دروازٕ کھُلووُکھ حضرت علیہ الصلوۃ والسلام فرمان بہٕ ژاس تہٕ اَتہِ وٕچھُم زٕ ماستٕرۍ بٲے وٕچھِم ماستٕرۍ بٲے وٕچھِم عیسا تہٕ یحیٰ یِم ٲسۍ ماستٕرۍ یِم ٲسۍ پانہٕ ؤنۍ ماستٕرۍ بٲے عیسا تہٕ یحیٰ یحیٰ اوس حضرت زکریا سُنٛد کیٛاہ چھُ ناو نیٚچوٗ حضرت زکریا سُنٛد نیٚچوٗ ییٚمۍ زَن کفالت کٔر حضرت زکریاہن کٔر کفالت حضرت مریم سٕنٛز حضرت مریم ٲس کٕہٕنٛز والدٕ حضرت عیسا سٕنٛز تہٕ یِم ٲسۍ پانہٕ ؤنۍ ماستٕرۍ ماستٕرۍ بٲے حضرت عیسا تہٕ حضرت زکریا یہِ حظ حضرت یحیٰ فرماوان مےٚ ہسا چھُ حضرت جبریٖل عرض کران فرماوان یا رسول صلی اللہ علیہ وسلم سلام کٔرِو یِمن بہٕ گوس تِمن مےٚ کٔر سلام السلام علیکُم تۄہہِ پٮ۪ٹھ ٲسۍ نہٕ سلام تِمو کوٚر وعلیکُم السلام اے سانہِ صالح بایا ژےٚ تہِ پٮ۪ٹھ ٲسۍ نہٕ سلامتی تہٕ کَتھ وغیرہ آسہِ مٔزیٖد گٔمٕژ کیٚنٛہہ تیوٗتاہ چھُنہٕ احادیٖثن منٛز کیٚنٛہہ پَتہٕ ہسا گٔے أسۍ ترٛیٚمِس آسمانَس کُن تَتہِ تہِ کٔر سیم تی سٲنۍ کَنوَرسیشَن فرشتن کھُلوو نہٕ دروازٕ کیٚنٛہہ اِجازت وٕچھنے اِجازت وٕچھُن اہلن مسالن ؤلِو حظ ترٛیٚمِس آسمانَس پٮ۪ٹھ وٕچھ مےٚ یوٗسُف علیہ السلام ییٚمِس زَن شطرل حُسُن نٮ۪صف حُسُن اوس آمُت دِنہٕ دُنیِہُک نٮ۪صف حُسُن یُس صحیح حدیث شطرل حُسُن ییٚمِس زَن حُسنُک نٮ۪صف اوس آمُت دِنہٕ یِہوے موسیٰ عیسیٰ حظ یوٗسُف علیہ السلام امہِ حُسنٕکی وجہ سۭتی کوٗتاہ پیوٚو برداشت کَرُن أمِس یوٗسُف علیہ السلامَس کم سے کم 10 ؤری جیل بِلا جُرُم کم سے کم 10 ؤری جیل بِلا جُرُم یُس نہٕ جُرمٕے کوٚر بہرحال امہِ حُسنہٕ کہِ وجہ سۭتۍ شطرل حُسن یِم زَن نٮ۪صف سلام کٔرٕکھ اورٕ وعلیکُم السلام اے میانہِ صالح بایا ٹھیٖک پٲٹھۍ وغیرہ کھٔر پٲٹھۍ پَتہٕ فرمو بہٕ ہسا گوٚژھ ژوٗرمِس آسمانَس پٮ۪ٹھ کھٔتۍ تَتہِ تہِ گوٚو سیم سلام وغیرہ گٔیہِ فرشتن دِژ اَسہِ اینٹری بہٕ ژاس اَندر تَتہِ وٕچھُم ژوٗرمِس آسمانَس پٮ۪ٹھ حضرت اِدریٖس علیہ السلام ژوٗرمِس آسمانَس پٮ۪ٹھ کُس سیدنا اِدریٖس علیہ السلام سیدنا اِدریٖس وَرَفَعْنَاہُ مکانن علیا ییٚمِس مُتعلِق اللہ تعالیٰ ہن فرمو کہِ اَسہِ چھُ یہِ أکِس تھدِس مقامَس واتنومُت بَڑٕ مُقد بَڑٕ نہ تھدٮ۪ن نبیَن منٛز اوس حضرت اِدریٖس علیہ السلام فرمان حضرت اِدریٖس آو حضرت آدم علیہ السلامن پَتَے حضرت اِدریٖس علیہ السلامَس سۭتۍ تہِ گٔے سلام حضرت اِدریٖس یہِ چھُ سورُے کُس عالما چھُ یہِ چھُ تُہۍ وٕچھان یہِ چھُ عجیٖب ہا چھُنہ عجیٖب سب کانٛہہ تہِ کال ہو چُکا ہے مگر یہِ چھُ عجیٖبٕے عالما اَتھ چھُ اَکھ بُزرگ فرماوان یہِ ہسا اوس ییٖتِس کالَس ٹوٹھ نبی دُنیاہَس پٮ۪ٹھ اوس اَمہِ وقتہٕ ٲس عالمِ بشریت عالمِ یہِ اوس بشر بحثیت مگر ییٚلہِ تِم تھٔدۍ کھٔتۍ اَمہِ وقتہٕ روٗز نہٕ پَتہٕ عالمِ بشریت یہِ گٔے عالمِ ملکوٗت یہِ چھُ وِداوُٹ ٹایم اینڈ سپیس اَتہِ تَرِ نہٕ فِکرِ کِہیٖنۍ نہ چھُ اَتہِ ٹایمٕے نہ چھُ سپیس نو باوُنٛڈ اچھا ٹوٹھ نبی صلی اللہ علیہ وسلم حضرت اِدریٖس علیہ السلامن سَمکھان پَتہٕ سلام وغیرہ سلام کٔرِتھ ہیٚرِم پوٗنٛژمِس آسمانَس پٮ۪ٹھ واتان یِتھَے کٔنۍ چھُ دروازٕ کھُلاوان فرماوان تَتہِ وٕچھ مےٚ ہارون علیہ الصلوۃ والسلام ہارون گوٚو حضرت موسیٰ علیہ السلامُن بوے اگرچہِ موسیٰ علیہ السلامَس وٲنٛسہِ منٛز زیُٹھ اوس مگر نبوتَس منٛز اوس ماتحت رِسالتَس منٛز اوس اَتٮ۪تھ چھُ تَران کَتھ فِکرِ اَتٮ۪تھ چھُ تَران کَتھ فِکرِ دیٖنٕکِس بارَس منٛز دعوتٕکِس بارَس منٛز چھَنہٕ وٲنٛس کَران میٹَر کیٚنٛہہ یعنی کہِ ژٕ چھُ مےٚ زیُٹھ تہٕ ژٕ پَکَکھ برونٛہہ نہ اگر لۄکٹِسٕے دعوت آسہِ اَصٕل تَگان لۄکٹُے آسہِ اَصٕل عٲلِم تہٕ اَصٕل دایہِ زِٹھِس چھِ تٔمۍ سٕنٛز تایید کَرٕنۍ تہِ تٔمِس اَنڈَر روزُن حضرت ہارون علیہ السلام اوس اٮ۪سِسٹَنٛٹ کٔمِس موسیٰ علیہ السلام سُہ تہِ اوس رسول نبی مگر اٮ۪سِسٹَنٛٹ اوس کٔمِس حضرت موسیٰ علیہ السلامَس یعنی حضرت موسیٰ ییٚلہِ نیران اوس کُن سُہ اوس کوہِ طورَس پٮ۪ٹھ گژھان سُہ اوس پنٛنہِ جایہِ کٔمِس ترٛاوان ہارون علیہ السلام سۭتۍ تھا روزِ یِہوٚے کَتھ چھِ سیدنا یہِ پیوٚم زِمنی یاد حضرت علی رضی اللہ تعالیٰ عنہ متعلق ٹوٹھ نبی فرماوان صلی اللہ علیہ وسلم حضرت علیہ الصلوۃ والسلام چھِ جنگہِ تبوکَس پٮ۪ٹھ نیران گۄڈنیُک جنٛگ اوس یَتھ اعلانہِ عام گوٚو سورُے توبہَس منٛز وغیرہ آو پَتہٕ تَمیُک سُہ اَکھ یہِ حظ یہِ ڈِٹیلڈ اٮ۪نَلِسِس یَتھ منٛز اللہ تعالیٰ ہَن زَبردَست پٲٹھۍ ننٛگہٕ تَلوار بیان کوٚر اللہ تعالیٰ
غزوہ تبوکس پر درائی اعلان سارے نیرن یمس حیثیت اس کو نکلنا ہے گھر پہ کوئی نہیں بیٹھ سکتا ونیک تان اعلان عام کی نفیر عام کی کن جہادس جنگ تبوک جو زن نو ہجری مز گو اس کے لیے اعلان عام ہے سب کو نکلنا ہے کہیں تک پت روز یمس استطاعت جس ہٹا کٹا جس جوان سری آئی مگر احضرت علیہ الصلوۃ والسلام یل تکن اس نیران مدینہ شریف میں ہیکن اتھے کن ترویت یہ چھنا سینٹر یہ چھنا ایڈمنسٹریٹو سینٹر ایڈمنسٹریشن سینٹر اپنی جگہ کسی نہ کسی کو تو چھوڑنا ہے تم اس ہمیشہ کنس کنس تراوان ام وقت تو وہ سیدنا علی رضی اللہ تعالی عنہ حضرت علی بڑو بہادر شجاع صحابی اومس بورڈ فائٹر فاتح خیبر رضی اللہ تعالی عنہ یہ من چھ برداشت گسان روایتن مش آمت سیدنا علی چھ ودان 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 تٹھس نبیس نبر نبر دوان دوان گسان اکس جائے رٹان یا رسول اللہ صلی اللہ علیہ وسلم اتخلفنی فی السبیان والنساء کیا تشو از میں شرین زنانن مز ترویت گسان پان گئی کوت جہاد اس نمو تشریف اور مجھے آپ جہاد میں دا شامل نہیں کر رہے ہیں بلکہ تشو میں تراوان کمن مز زنانن تو شرین مز میں چھ زنانن روش کرن شرین روش کرن توٹ نبی چھ فرمو صلی اللہ علیہ وسلم الان تردا ان تکون لی بمن بمنزلۃ ہارون بموسی کیا تشکنا یت کتی پیٹ رزی اے علی کیا تشکنا یت کتی پیٹ رزی کہ چون حیثیت آسی مے سویت سوئی یو زن ہارون اس اس موسی اس پٹ الا لا نبی یا بعدی سوائے یہ کہ مے پتنا یہ نبی میرے بعد نبوت کا دروازہ بند ہے مگر چشے سوئی حیثیت مے سویت یو زن ہارون اس اس کیمس کیمس سویت موسی علیہ السلام اس بس سو تراوان تاوی پامی جائے ہم تمنگن کی سو چھ بوئے اللہ اکبر بہرحال ایم سی ہارون علیہ السلام چھ سلام کران فر پر فرمان بہ سا گئی ہور کھٹ شیمس آسمانس پٹھ سلام گئی وغیرہ وغیرہ ات گئی ملاقات سیدنا موسیٰ علیہ السلام کلیم اللہ یمس اللہ تعالیٰ حضرت جبریل سوزان اس نا پانے اس کت کران اللہ تعالیٰ بہرحال یہ چھ سو موسیٰ علیہ السلام یس زن فرمان چھ اے اللہ یا ربی ارنی انظر الیک مے ہا وقت پن پان بہ وچھت الفاظ یہ الفاظ ترجم کر میں بالکل سوچ سمجھت ارنی مے ہا وقت پن پان انظر الیک بہ وچھت یعنی حضرت موسی چ مانان اسا حکم نے چشمو دنیاوی چشمو ہکو نے اللہ تعالی سن دیدار برداشت کرت ارنی مگر تو شک الا کل شیء قدیر ژٕ ہیٚککھ کٔرِتھ ژٕ ہاو تہٕ مےٚ پنُن پان بہٕ نہ ہیٚکَکھ نہٕ وٕچھِتھ اللہ تعالیٰ چھُ اللہ تعالیٰ تہِ چھُنہٕ ناراض گژھان اَتھ پٮ۪ٹھ کیٛازِکہِ سوال اوس نہ بَڑٕ پولایٹ نَتہٕ اگر کانٛہہ نبی اوس رسول تہِ اوس کانٛہہ سوال کَران تیُتھ یُتھ زَن مُنٲسِب اوس نہٕ کینٛہہ اللہ تعالیٰ سُہ اوس تَمی وقتہٕ لا تسأل عن عن اشیاء لا کیٛاہ چھُ لا تسأل لا علم لك یہِ چھُ الفاظ یِمَے قرآن مفہوٗم چھُ یہِ تَتھ چیٖزَس مُتعلِق مہ پِرٛژھِو ییٚمیُک نہٕ ژےٚ علم چھُے کینٛہہ اے اِبراہیٖم اے نوح اُس چیٖز کے بارے میں نہ پوٗچھ جس کا تمہارے پاس علم نہیں مگر موسیٰ علیہ السلام فرمو نہ اللہ تعالیٰ تہِ کینٛہہ اگر غلط آسہِ ہا غلط اوس نہٕ کینٛہہ سوال اوس صحیح مگر موسیٰ ہیٚکہِ نہٕ تحمل کٔرِتھ اللہ تعالیٰ سٕنٛز تجلی ہُنٛد کینٛہہ مگر موسیٰ علیہ السلام کیٛاہ فرمو مےٚ ہاو تہٕ پنُن پان بہٕ وٕچھِ ہٲژ اللہ تعالیٰ چھُ فرمان لن ترانی ژٕ نہ ہیٚکَکھ نہٕ مےٚ وٕچھِتھ کینٛہہ یہِ نہٕ کینٛہہ کہِ بہٕ ہیٚکَے نہٕ ژےٚ ہٲوِتھ مےٚ تُم کو دِکھا سکتا ہوں مگر ژٕ ہیٚکَکھ نہٕ مےٚ وٕچھِتھ یہِ کہِ نٹ بہٕ نہ ہاوَے نہٕ ژےٚ یَتھ دُنیاہَس منٛز پان مگر ولیکن انظر الی الجبل یتھ پہاڑس کُن وٕچھ بہٕ تراوے اتھ پٮ۪ٹھ پنٕنۍ زٕژ اکھ اگر یہِ اگر پننہِ جایہِ ٹِکیو فصوف ترانی تمہِ پتہٕ ہیٚکَکھ ژٕ مےٚ وٕچھِتھ لفظ صوف گوٚو تمہِ پتہٕ فالوینگ دیٹ ژٕ ہیٚکَکھ تمہِ پتہٕ مےٚ وٕچھِتھ اگر سُہ پہاڑ پننہِ جایہِ اس کے بعد تہٕ مُجھے دیکھ ژٕ اللہ تعالیٰ فرماوان ییٚلہِ ہسا فلما تجلا علی الجبل ییٚلہِ ہسا اللہ تعالیٰ پانہٕ فرمان ییٚلہِ ہسا تجلی کٔر اکھ زٕژ ترٲو کتھ پہاڑس پٮ۪ٹھ پہاڑ گوٚو ریزٕ ریزٕ کیٛاہ چھُ موسیٰ سایکا چھُنا لفظ کہِ موسیٰ علیہ السلام گوٚو بے ہوش ییٚلہِ سُہ قۄدرتی پہاڑ گوٚو بٕتھِ کَنہِ ریزٕ ریزٕ اَمہِ سۭتۍ آسہِ تھر تھر ؤژھمٕژ موسیٰ علیہ السلام گوٚو تَمہِ پھٮ۪ٹہٕ سۭتۍ بے ہوش تہٕ پتہٕ ووٚتھ یا اللہ سُبحانک پاک چھِ چٲنۍ ذات یعنی اللہ تعالیٰ برداشت ہیوٚک نہٕ کیٛاہ شرط کیٛاہ اوس پہاڑ گژھِ پنٛنہِ جایہِ ٹِکُن اگر پہاڑ ٹِکیو تیٚلہِ ہیٚکَکھ ژٕ مےٚ وٕچھِتھ نَتہٕ نہ کینٛہہ اَتہِ کیٛاہ گوٚو مطلب حضرت موسیٰ علیہ السلامَن ہیٚکہِ ہا نہٕ اللہ تعالیٰ ہَس تہِ وٕچھِتھ
یا دنیاس مز اس دنیا کی بات تا دنیاس مز وچھو انشاءاللہ جنتی وچھن نبی نے چن کتی عام جنتی تی وچھن انشاءاللہ اللہ تعالی تم وقت اسی حالتی بدل تم وقت اسی اچن اس فریکوئنسی بدل تم وقت اسن اچھے مطلب لیول اسی بدل وچھن بہرحال حضرت موسی علیہ السلام یہ کلیم اللہ یوزن اللہ تعالی بڑا ٹوٹ انتہائی زیادہ ٹوٹ یوت ٹوٹ کہ اکھ بزرگ فرمان علامہ ابن قیم رحمہ اللہ کہ اللہ تعالیٰ اس موسیٰ علیہ السلامس تہ برداشت کران یہ زن باقی کورن برداشت کی اگر بیئی کانہ کری ہا نا تت کن اللہ تعالیٰ ترائیس نہ کی مگر موسیٰ سے اتنی محبت کی زن دپان لاڈلا اللہ تعالیٰ سن لاڈلا اس موسیٰ علیہ السلام گوڈنچی کت موسیٰ علیہ السلامن کور قتل الغب ایکسیڈینٹل کلنگ اس مگر اگر بیئی کانہ آسی ہا نا توتہ ترائیس نا اللہ تعالیٰ تم کو سزا کھانی ہے مگر ژے ستیہ چھ محبت فغفر اللہ تعالیٰ ان کری مغفرت نو پرابلم سوتہ معاف پتہ فرماون اللہ تعالیٰ حضرت موسیٰ علیہ السلام مے ہسا دیت تمس پنہ دست مبارک ست تورات لکھت کیا تورات دسمس پنہ دست مبارک ست لکھت موسیٰ علیہ السلام ووت کوہ طور پٹھ شرارت اوسس اکس کتھ پٹھ کوہ طور پٹھ ووت یس زن تخت اس تم اللہ تعالیٰ پنہ دست وما پز امس کیا پز کر قدر ٹاپ کلس پہ تھوان امس شرارت کھسان یوت شرارت یہ تلان یمے تخت سڑک کرت لگاوان پتھر یہ گسان پنس بیس چوب دن ہے ٹھیک ہے میانے ایبسنس مز اتھ کھین پھٹ نہ ہو وی کیا گھس اللہ تعالیٰ کر یکدم عقاب عطاب مگر اللہ تعالیٰ کر یہ معاف نظر انداز نو پرابلم دمس مان مگر موسیٰ علیہ السلام یوت محبت چھوڑ دو کوئی پرابلم نہیں ملک لموت سوزن ملک لموت اس پروٹوکال آسان تہ تم پرسن ملک لموت کت پان اس نش حضرت اسرائیل اس نش پان کی اس کم تیتہ سی سہ پن پیادن ویادن سوزان لکٹ مکٹ نا گھو یار کر بڑ پان البتہ نبی اس نش پہ تمس پانے گھن نبی رسولس نش بیم پرست اس تمس پی روح قبض کر یا فلان بس آمت اللہ تعالیٰ سن عزن ست تہد روح قبض کر مے دیو اجازت حضرت موسیٰ علیہ السلام نش یا سیدنا موسیٰ علیہ السلام کلیم اللہ مے اللہ تعالیٰ سن اجازت ست عزن ست بس آمت تہد روح قبض کرنے خطر مے دیو اجازت موسیٰ علیہ السلام مش تلان انسانی شکل مزہ مش تلان ملک لموتس امس اچھ پٹان موسیٰ علیہ السلام یہ گھن واپس یہ بخاری شریف یہ واپس گھان اللہ تعالیٰ یا اللہ یہ نہیں مانے گی یہ تو ریڈی نہیں ہے آپ کا رسول اپنا روح دینے اپنے جسم دینے کے لیے یہ پن زو دن خطر تیار اللہ تعالیٰ فرمان سہ کیا یسان مے نظر پائی نیر سا تمس دپ گاوی ہندس بستہ پہ گاوی ہند بستہ پہ یتہ وال تیتہ وانس تیتہ وری دمے بہت وانس مز خبر کتیا مے باسان اس کیا ہوں گزرو تم لچھ بت وری آن تک جاؤ اتنا ملک لمو یا کلیم اللہ اللہ تعالیٰ فرمو اگر تھی مزید وانس ضرورت گاوی بستہ پہ تیتہ وال اتنے آپ کو عمر میں سال دیے جائیں گے موسیٰ علیہ السلام فرمان اچھا تمہ پتہ مگر تیت زو دن یو کی ناٹ سٹے الائیو فار ایور تہ تم پتہ توتہ پن روح یز تہ روح قبض کرن ہتا یلا ولا ون یل تم وقت کر تر ون پہ تم وقت تمس اجازت دان سہ روح قبض کران کس ملک لمت مگر اللہ تعالیٰ یہ تران اگنور یہ محبوب میون کلیم اللہ امسی کلیم اللہ سے ملاقات کران السلام علیکم وعلیکم السلام اے میان محترم بایا میان صالح بایا اہلن ویلکم کیا سا آج آمت بہرحال نیران کت گسان یل نیران روایت مجھے آمت سیدنا موسیٰ ودان تمن فرم پرسن استان پرسان کی ودان کیا اے میان خدایا ژے سوزتن میانہ پتہ یہ شخص نبی بنوت میانہ پتہ سوزتن تو ساری کھوتہ زیادہ جنتی آسان تم آسان ام سی امتی حالانکہ گھن آسن کم سن مین مگر کم سند تس نبی سن امتی صلی اللہ علیہ وسلم فرمو مین نبی صلی اللہ علیہ وسلم کہ جنتی یل جنتس اچن نا تم صف در صف پیش کر صفن مز گو صف کچھ لینگت آس اللہ عالم کیا اکھ ہتھ وہ صف فرمو ٹھ نبی صلی اللہ علیہ وسلم کس صف تم یا زبانی اکھ ہتھ وہ صف آسان جنتین اکھ ہتھ وہو مز آسان شیت امتی محمد صلی اللہ علیہ وسلم اکھ ہتھ وہو مز آسان کت صف شیت آسان سنی انشاء اللہ باقی ژتجی گئی باقین اکھ لچھ کس اکھ لچھ ترٛوُہ ساس نو شیٚتھ نمنمتن نبین ہند پیروکار تہ تہند امتی تھس نبی سنٛد امتی میٲنس نبی سنٛز رحمت اس کنسیشن ملان خدا کی قسم
نتہٕ نہ اوس نہٕ پرانٮ۪ن نبین یُتھ کنسیشن نہیں پرانٮ۪ن نبین ہِنٛدٮ۪ن اُمتِین اوس نہٕ یُتھ کنسیشن کینٛہہ یہِ ہمارے نبی کی رحمت ہے رحمت للعالمین وما ارسلناک الا رحمت للعالمین صلی اللہ علیہ وسلم تِم ٲسۍ رحمت للعالمین بہرحال حضرت علیہ الصلوۃ والسلام فرمان پتہٕ ہسا ووتُس بہٕ سٔتمِس آسمانس تتہِ سلام کلام گوٚو بہٕ ووتُس تتہِ کھُلیو درواز ٹٲٹھۍ نبی مےٚ فرمو أمۍ جبریل امیٖنن یہِ حظ چھُ تُہُنٛد والِد محترم کُس ابراہیم تِمن سۭتۍ چھِ نسبت رلان ابراہیم سُنٛد نیٚچوٗ کُس اسماعیل اسماعیل سٕنٛدِ اولاد منٛز میون نبی صلی اللہ علیہ وسلم تور تٔمِس فرمون مےٚ ہسا وٕچھ یہِ اوس ٹیک لگٲوِتھ کُس حضرت ابراہیم تتہِ چھُ اکھ خانے خۄدا خانے کعبہٕ تتہِ سٔتمِس آسمانس پٮ۪ٹھ تَتھ چھِ بیت المعمور دَپان بیت المعمور فرماوان ٹوٹ تٔمِس اوسُم تَتھ بیت المعمورَس چھِ 70,000 فرشتہٕ کَران طواف تہٕ تِم 70,000 فرشتہٕ چھِنہٕ دٔیمہِ لَٹہِ یِوٲنی کیٛاہ لَگو اَنداز یعنی تِمَن چھَنہٕ وٲری یِوان دٔیمہِ لَٹہِ طواف کَرنَس وۄنۍ وٕچھِو تُہۍ پانَے فرشتہٕ کۭتیٛاہ چھِ یہِ چھُ مےٚ خبر عرض کَریو مےٚ اَکہِ لَٹہِ دَپیو مےٚ فرشتَن ہِنٛز تعداد کۭژاہ چھِ واریاہ واریاہ زیادٕ جِن چھَنہٕ کانٛہہ اِنسان چھَنہٕ کَتھٕے جِنو کھۄتہٕ تہِ چھِ تِم 10 times مور خبر کۭتیٛاہ بہرحال فرماوان ٹوٹھ أمِس اوسُم 70,000 فرشتہٕ چھِ کَران کیٛاہ طواف تہٕ تِمَن 70,000 چھِنہٕ دٔیمہِ لَٹہِ وٲرۍ یِوان کیٚنٛہہ أتھۍ خانے خۄدا سٕنٛز بیت المعمورَس سۭتۍ اوس حضرت ابراہیم ٹیک لَگٲوِتھ بِہِتھ یِتھ کٔنۍ ڈوٚکھ دِتھ بہٕ گوس مےٚ کٔر سلام اَسلام علیکُم وعلیکُم السلام یا ابن صالح اے میٛانہِ صالح فرزنٛدا وعلیکُم السلام تہٕ أکِس رِوایتہِ منٛز چھُ آمُت واللہُ عالم تَمیُک یہِ صحت حضرت ابراہیمن فرمو ٹٲٹھۍ أمۍ سٕنٛز یا رسول یا محمد صلی اللہ علیہ وسلم پنٛنٮ۪ن اُمتِین دٔپۍ زِ میٛانہِ طرفہٕ سلام یا رب پنٛنٮ۪ن اُمتِین دٔپۍ زِ میٛانہِ طرفہٕ سلام بہرحال حضرت علیہ الصلوۃ والسلام فرماوان اَمہِ پتہٕ ہسا پوٚکُس بہٕ برونٛہہ پتہٕ آو سدرت المنتہا یہِ چھُ اکھ کُل اتھ کُلِس مُتعلِق فرمو ٹٲٹھۍ أمۍ سٕنٛز یہِ چھُ اکھ عجیٖب کُلا اَمِکۍ یِم زَن پتہٕ یِم چھِنہ پتہٕ پَنہٕ ؤتھٕر تِم چھِ زَن ہسٮ۪ن ہِنٛدۍ کَن ہسۍ کَن تہٕ اَمیُک پھل چھُ تِہُنٛد تِمو اَکھ بٔڑ یعنی تَمیُک ہیٚکہِ نہٕ اِنسان اَنداز لَگٲوِتھ کۭتیٛاہ بٔڑۍ پھل چھِ وۄنۍ یَکشا سِدرَتھ ما یَکشا تہٕ اَتھ چھُ لَپیٹہِ منٛز نِتھ ؤلِتھ کیٛاہ دَپو بہٕ کیٛاہ چھُ تَتھ یہِ چھُنہٕ ٹوٹھ أمِس اوسُم یعنی ژٕ ہٮ۪کَن تِم چھِ فرماوان یی نہٕ یہِ ہٮ۪کو نہٕ أسۍ بیانٕے کٔرِتھ کہِ اس کو کِس چیٖز نے اپنے لَپیٹے مےٚ لِیا سِدرَت المنتہا ٲخری پویِنٛٹ تخلیٖق یہِ زِ مخلوٗق کہِ اٮ۪نٹرٛی خٲطرٕ ٲخری پویِنٛٹ اچھا سِدرَت المنتہا برونٛہہ چھُ فرماوان ٹوٹھ أمِس صلی اللہ علیہ وسلم کہِ بہٕ ہسا آس جنت جہنم نِنہٕ جنتس ژٕ آس اَندر اللہ اکبر یا رب اللہ کاف فرماوان بہٕ ژاس جنتس اَندر تَتہِ وٕچھُم سۄن سُنٛد محل اکھ مےٚ پرُژھ یہِ کٔمِس خٲطرٕ ٹوٹھ نبی تورٕ دیُتُم جواب حضرت جبریٖلن یہِ چھُ تُہنٛدی اُمتِیو منٛز أکۍ سُنٛد مےٚ کٔر توقع میانی خٲطرٕ آسہِ ٹوٹھ نبی کیاہ فرماوان مےٚ کٔر توقع میانی خٲطرٕ آسہِ مگر جبریٖل امیٖن فرماوان یہِ حظ چھُ عمر ابن خطابس خٲطرٕ اللہ اکبر ٹوٹھ نبی فرماوان پتہٕ سیدنا عمر فاروقس اگر نہٕ مےٚ چانہِ غٲرتُک لِحاظ آسہِ ہا اے عمر بہٕ اژٕ ہا تتھ محلس بہٕ اژٕ ہا تتھ محلس منٛز مگر مےٚ گوٚو غٲرت خبر ژےٚ ما گژھی دُکھ ہیتھ ٹوٹھ نبی کِتھ کٔنۍ ژاو میٲنِس محلس منٛز بہٕ نہ ژٕ آسہٕ نہٕ تور کیٚنٛہہ حضرت علیہ الصلوۃ والسلام فرمان بے ابی کا اُمی یا رسول اللہ تۄہہِ پٮ۪ٹھ ٲسِن میون مول موج فِدا کیٛاہ مےٚ گژھِ ہا تُہنٛدِ وجہ سۭتۍ غٲرت مےٚ آپ اگر میری یُس محل مےٚ جاتے بی مےٚ پیٚیا کانٛہہ فرق اللہ اکبر یہِ چھُ یہِ کٔمِس خٲطرٕ چھُ ٹٲٹھِس نبی سٕنٛدِس غۄلامس خٲطرٕ تہٕ حضرت علیہ الصلوۃ والسلامن کیٛاہ آسہِ وا یا رب بہرحال مےٚ وٕچھ یِم کیٚنٛہہ چیٖز واریاہ واریاہ بیٚیہِ تٔتی وٕچھِکھ نہر تہِ کوثر سۄ چھِ جنتس منٛز اِنا اعطینا کل کوثر یا رسول اللہ صلی اللہ علیہ وسلم اسہِ حظ دِژوٕ تۄہہِ کۄس کوثر ہمنے وٕچھ نہ حوضِ کوثر حظ ییٚتٮ۪تھ سٲری جنتی جس کو بھی جنت مےٚ جانا ہوگا تٔمِس چھِ حوضِ کوثرس پٮ۪ٹھ ترٛیش چیٚنۍ یعنی یُس حوضِ کوثرس پٮ۪ٹھ ترٛیش چیٚیہِ یُس چاوناونہٕ یی سُہ گوٚو سُہ کرِ پُلِس رات کراس ییٚمۍ نہٕ ترٛیش چیٚیہِ کیٚنٛہہ سُہ نہ کرِ نہٕ کراس سُہ کرِ نہٕ اللہ تعالیٰ کٔرِنۍ چاے چٲنۍ نہٕ سارنٕے حوضِ کوثرٕچ ترٛیش اِنشاء اللہ بہرحال حضرت علیہ الصلوۃ والسلام فرماوان اَمہِ پتہٕ گوس بہٕ نارِ جہنمس منٛز توٚتام اَندر نہٕ نعوذ باللہ خاکم بدام سۄ چھَنہٕ سۄ جاے کہِ تور کیٛاہ اَژِ کانٛہہ نبی تہٕ رسول تور اَتہِ وٕچھُم یُس زَن تَمیُک خازِن یعنی یُس زَن تَمیُک داروگا
جہنمک تمہ چھ مالک نا آمت قرآن پاکس مزے تو احادیثن مز تہ مالک نے فرمو جبریل علیہ السلام یہ مالک امس کرو سلام مے ہچے سلام کرن مگر تم سبقت تم کر میں برو گنتی سلام ہسا میون نبی چھ پیارا کان مالک چھ اور یا رسول اللہ صلی اللہ علیہ وسلم السلام علیکم ورحمۃ اللہ مے کر وعلیکم السلام ورحمۃ اللہ جہنم حال چال وچھ بڑ خوفناک تات چھ بہرحال اکس دیم حدیثس مز فرمان زنان مختصرن کر بہ عرض تصدقنا فإني رأيتكن أكثر أهل النار صدق اسم خوب کران یا دیم لفظ مطلب نیریت نیکی ہنز کامی اسم خوب کران صدق چھ دمان دراصل نیکی ہنز کام نیکی ہنز کامی اسم خوب کران کیاز کی مے وچ تہنز اکثریت ناری جہنمس مس یعنی ناری جہنم نیز یس اکثریت چھ سو چھ کوس زنانن ہنز اکھ زنی اچھ کوس تان آسان تمس چھ برداشت گژھان سو چھ پرسان یا رسول اللہ صلی اللہ علیہ وسلم ہے کیاز کہ تور تمس فرمان ان کن تکسرن اللان و تکفرن العشیر تو شو لان تان واریا زیادہ کران بے شو تو پنن خاندارن خاندارن ز ناش کران ز چیز فرمان تور تمس اک شو تو لان تان زیادہ کران بے شو پنن خاندارن ز ناش کران یہ دمس حدیث فرمان ٹھیک تمس تھی کرو پنہ خاندار ژتجی ہن ورین ورین تہ خبر کچھ خدمت ہر ایک چیز دے دو ہر ایک مگر فائنلی اکہ لٹہ اگر نہ دس سو دپہ دہی اس کت یہ میون نبی فرمان سو کر تی مزوری اتس کت ات جنرل جنرل زنان پہ ات ثن کہین کور ثہ دہ کس ثہ دت تکفرن العشیر تھی چو پنہ خاندارن ہز ناشکر یار بہرحال زنان ہز اکثریت آہنم جہنم ہز اکثریت فرمو ٹھیک تمس زنان ہز اللہ تعالیٰ رچ اتھے کن باقی کی طبقات تہ میون نبی فرمان صلی اللہ علیہ وسلم تمہ پتہ سدرۃ المنتہا تتہ چھ جبریل امین فرمان یا رسول اللہ صلی اللہ علیہ وسلم یہ میون اینڈ پوائنٹ دس از مائی اینڈ پوائنٹ بہ ہیکہ نہ یہ کراس کرت ونے چھو تہ پانے گژھن برونہ کن یعنی توے کوٚر نہ مے یہ تمام تخلیقک تخلیقی انسانیت نہ بلکہ مے کوٚر لفظ تخلیقی انسانیت تمام مخلوقن ہند تمام تخلیقک عظیم تو اعلیٰ سفر امہ کھت بوڑ سفر چھ تخلیقک کی امہ پتہ حضرت حضرت علیہ الصلوۃ والسلام فرمان بہ ہسا نیو پانے تشریف برونہ کن تمس پتہ عرشس پہ اللہ تعالیٰ ست ملاقات ملاقات یہ سپدان حضرت علیہ الصلوۃ والسلام اللہ تعالیٰ ست ڈائریکٹ ملاقات کر تمہ برو تم فرمان یل ہسا بہ برو پکان مے بوز قلمن ہند شور قلمن ہند شور ات کن ٹائپ چھ نا کران ٹھک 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 ات کن پرون گورنمنٹ آفس اس یا کورٹن مز تک اس ہوسن ٹائپ کران اس بڑ شور گھن تیتھے شور کم و بیش فرمان اللہ حضرت علیہ الصلوۃ والسلام مے ہسا بوز یہ کیا اس یہ اللہ تعالیٰ اس تقدیر کران اللہ تعالیٰ سز تقدیر اس من لکھنے کس کم لکھان فرشت تمہیں ٹائپ کرنا فلانس کت گھن فلانس گھس فلانس گھس کوئی بٹ ٹھک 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 شور بہر حضرت علیہ الصلوۃ والسلام سدرۃ المنتہا کراس کران اللہ تعالیٰ ست ملاقات یہ سپدان مختصرن ملاقات گھان حضرت علیہ الصلوۃ والسلام فرمان مے ہسا دیت زٕ گفٹ اچھا قدرتی آپ کسی عام بادشاہ کے دربار میں بھی جائیں گے سہ ترائے تھی ٹھورے کچھ نہ کچھ تو دے گا ہاں حضرت علیہ الصلوۃ والسلام چھ زٕ گفٹ یوان اکھ گئی سورہ بقرہ ہچ آخری زٕ آیت آمن الرسول بما انزل الیہ من ربہ والمؤمنون کل آمن باللہ وملائکتہ وکتبہ ورسلہ لا نفرق بین احد من رسلہ وقالوا سمعنا واطعنا غفرانک ربنا والیک المصیر لا یکلف اللہ نفسا الا وسعہا لہا ما کسبت وعلیہا ما اکتسبت ربنا لا تؤاخذنا ان نسینا او اخطأنا ربنا ولا تحمل علینا اصرا کما حملته علی الذین من قبلنا ربنا ولا تحملنا ما لا طاقة لنا به واعف عنا واغفر لنا وارحمنا انت مولانا فانصرنا علی القوم الكافرین یم ز آیہ کریمہ اتی نازل کر بیہ فرمان میون نبی صلی اللہ علیہ وسلم بیہ ہسا آیہ مے پنژہ نماز فرض کرنا پنژہ نماز فرض کرنا ہسا چھ سوال کتھ فرمان بہ ہسا ووتھس بون پنژہ نماز گئی فرض ملاقات سپدے میں نکلا بن کس سم آسمان کور کراس شیمس ووتھس ات کس مے کس فرمو کس اتس مے کس کور عرض شیمس آسمانس مز سم نیم موسیٰ علیہ السلام موسیٰ علیہ السلام نیل وچھم اے میانہ بایا کیونت تمس چھنا پتہ یہ نہ این سورے اتہ کی نت کن گفٹ رٹن کیونت اے میانہ بایا
پنژان نماز آنم ہے چورو موسیٰ علیہ السلام یتھے کنہ ہے چانی امت ہے کہ پنژان نماز پڑھت کی نیر بس واپس موسیٰ علیہ السلام پانے تیز تر یہ کر رہا ہوں ٹیٹس نبی اس تیز صلی اللہ علیہ وسلم واپس گس یہ کر رہا ہوں کام حضرت علیہ الصلوۃ والسلام اس بڑ حیا مند مگر تم چھسان یہ پوزی میون امش ایکسپیرینس امش تجربہ اس کے امتیوں نے اگر نہیں کیا تمہن اس زی وقت نماز میر گت پرن پنژا تو گئے حضرت علیہ الصلوۃ والسلام صحیح حدیثس مس اللہ تعالی چھ پانچ وقت کام کران چلو پانچ تجی بیہ ووت کوتو گئی پانچ کرے کوت پانچ تجی یہ چھن کتھے واپس گس بھئی حضرت موسیٰ علیہ السلام شنہ کان انکار کرت کہ ٹوٹ نبی چھ گسان اللہ تعالی بھئی یا اللہ ات کرس کام کیا پانچ بیہ کام سجی بیہ ایک کوتو سجی بیہ اتھے کن مختصر اپ ڈاؤن اپ ڈاؤن اپ ڈاؤن فائنلی چھ پانچ واتا اللہ تعالی چھ پتہ تچس نبی سپرن یا رسول اللہ صلی اللہ علیہ وسلم یم پانچ تھے بس یہ میں نے لکھا ہے پانچ نماز مگر یس تہو امت یو مز پانچ نماز حقیقت پہ تمس ضرب در یعنی پنژن ثواب کیاز کہ الحسنۃ بعشر امثالها اکس نیکی دہ ثواب اکس نبی نیکی پانچ نمازن کت ملن پنژہ ثواب ٹوٹ نبی وسان حضرت موسیٰ علیہ السلام بیس سمکھان کتس پانچ ہے اچھی پانچن تیار دپان ہے یہ مین بچہ پن تجربہ دپان میرے امتیوں نے اس سے کم بھی نہیں کیا چون امت کت کر پانچ ات فرما حضرت علیہ السلام نا حض من سو بہ منچا استحیا مے ون شرم گا مجھے حیا گا ون ہک نہ بہ گھت بس سی حیا آڑے حضرت علیہ السلام وسلم اصا ام برو تارس بہ ہک نہ گھت ون تم واپس پہ فرما حضرت علیہ السلام وسلم بہ سا ووتس واپس واپس وت سفر گو تھی تی واپس بہ ووتس پنہ جائیں واپس یہ بہس تو ات متعلق کر بہ عرض ون ات فرما ٹو اللہ تعالیٰ گویت کر بہ یہ تمہ آیہ کریم تشریح تھوڑا بیان زن سورہ بنی اسرائیلس مجھ تم پتہ بہت نماز کن فرما ون اللہ تعالیٰ سبحان الذی پاک چھ سو ذات مے دت اشار سبحان تتھ بیان کرن یت زن کانہہ زبردست کم اخ ناممکن کم گسان اسنا اگر کانہہ ناممکن اس نا پر اس کے پر سبحان اللہ اس نا پر ہمیں پڑھتے سبحان اللہ گو یت ناممکن کم گسان سانہ خطر تتھ اللہ تعالیٰ پران سبحان اللہ تعالیٰ سبحان الذی پاک چھس تمو خامیو نش یمن مز تی مبتلا چھ لمیٹیشن تہند خطر کمی تہ خطر اللہ تعالیٰ خطر نا سہ ہک تک تھی یہ ہوں کر سہ ہک سبحان الذی اسرا پاک سہ ذات یم زن راتو رات سفر کرنو بے عبدہ پن بند یہ فرمو نا اللہ تعالیٰ کہ مین بندن کور پانے نا الفاظ چنت یعنی یہ جو کیا یہ زن معراج گو یہ کم سی وجہ سے اسرا گو یہ کس نے کرایا یہ کرنو مے یہ نہ کور محمد بین نبی پان کہ اس لیے اگر تھی اعتراض کران چھو نبی اس پٹھ سو چھو تھی کران کمس پٹھ مے پٹھ اعتراض نہ سوت کت یہ میں نے اپنے بندے کو کرایا اس نے خود کیا نہیں اگر تو ہی اعتراض چھو اعتراض کریو مے امس کت چھو کر تو ہی کت روٹو میون نبی صلی اللہ علیہ وسلم روٹنا تمو قریشو ہے تو چھو سدا پان مذاق آئی کو بنایا میں نے کرایا میں نے جو سبحان ہے پاک ہے تمام خامیوں سے جس کے لیے کچھ بھی ممکن تو کا چھو نون نبی میون عبد اللہ اکبر لفظ عبد کور استعمال اچھا اتہ چھ اکت یاد تھو یوزن اسراۃ معراج اس یہ اس جسد تو روح شنگن کس حالتس مز نہ کی صحابی مز تہ تم فرما یہ سا نندر مز یہ سا یہ خالی روح جسم نا حضرت عائشہ تھی تر مز حضرت معاویہ تھی تر مز تم کیا فرما کہ یہ اس روح مگر سانہ خطر بلائی تھی مز یت مز میجارٹی آس اکثریت تو یہ فکر تران قرآن پاک تن کہ یہ اس روح تہ تو بدن تہ دونوں اللہ تعالیٰ چھ لفظ عبد کران استعمال ات امام راضی فرما اللہ تعالیٰ کرنس درجہ بلند تھد پایک مفسر اس زانون ویسے کمی پہن مگر تھد پایک مفسر اس فرماوان یہ لفظ عبد چونکہ عربی ایکسپرٹ اس مفسر بنو ہم تم گئی عبد چھ دپان یہ مرکب عبد چھ مرکب تت پہ باڈی تو سپرٹ جسد تو روح ثرسی روح چھ عبد دپان
bandı ki. Bandı. Abudu ko bandı. Çırçı ruhaz dapı onayız bandı ki. Çırçı cismaz da dapı onayız bandı ki. Dead body şey iz bandı dapı. Ta çıdı jasak dapı onayız. Dead body finish. Bu da unsa tülyon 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 Agar ayet Allah Teala şu farmaman asra bi abdi pak şu zat yemzan rat o rat safar karno panun band go tu osh ne bi şu sasam bodyli bazati khot mu tashrif ni mut ye şunu osmut kya ruhani tor chori kya balki jismani tor kafiyatas badal kafiyatas badal magar jismani to ruhani don don bi abdihi laylan rat o rat kot karno safar من المسجد الحرام الى المسجد الاقصى مسجد حرام پٹ مسجد اقصى اس پاک چھس زاد برات اور رات سفر کرنو مگر کرنو می اللہ تعالی اگر اعتراض شو کریو می پٹ میرے نبی پر ایم نہ کرن پان ایم ساز پائی ایم میں نے کرایا بی عبد اللہ تعالی کو لفظ عبد استعمال اک مولانا تکی عثمانی سے فرماون اللہ تعالی کریں من درج بلند اصلاحی خود بات وای تم فرماون تم چھ اک مثال دیوان تم چھ بار اصل مثال دیوان تم چھ اللہ تعالی قابلیت دسمس اک خاصیت تم فرمان اک نوش اس اکل اک مہرین اس تیار گس بڑ مہرین چھ بڑ خوبصورت میک اپ وغیرہ کران سو اسا کرک تیار سک تم چھ سری یوان چھ کسی اصل چھ گمت چھ کسی خوبصورت چھ گمت خاندار اسا کی خاندار اسی پسند خود کین گس کیت کین گس سو چھ تور اکوی جواب دیوان تود وانن کیا کر تود وانن مے گسی میون خاندار دپن بچس خوبصورت اگر میون خاندارن دوب تیلی شو میون میک اپ حقیقت نتن کی تی فرماون تم ی عبد بو دپ بچس اللہ تعالی سن بند بچس تم سن گولا می چالین دپن گسی کوس اللہ تعالی اگر اللہ تعالی دوب چا چت میون گولا چ چت میون بند گئی جنت است تزر زمانت توی شو اللہ تعالی یلی ہایسٹ چناسن کوئی سرٹیفیکیٹ دی ساری کو تھرڈ سرٹیفیکیٹ تمس اللہ تعالی فرماون یچ میون بند یہ میرا غلام ات کنس کنس دپان وشو نات گوکس یہ میرا دوست ایتے کن نات گوکس یہ میرا بندا عبد پاک سو زاد امسان رات اور رات پن بند سفر کرنو مسجد حرام پٹ مسجد اقصا یمک الذی بارکنا حول سو مسجد اقصا یمک ارد گرد اس با برکت بنومچ نبی نبی استت با برکت بنومچ لنوریه من آیاتنا اس کرنو یہ سفر کیا اس کی تاکہ اس ہاو ابس پنی کے آیات اس تلو گبو پٹ کے پرد ہم اس کو کچھ دکھائیں جو اس نے ابھی تک دیکھا نہیں انہو ہوا السمیع البصیر یاد تھیو اللہ تعالیٰ شو ہر کان چیز بوزان تا ہر کان چیز بچان میون نبی گئیو دل ملول یا میانی خدایا بکیم سو تروتس طائف اسمس بوئی گوز خاتم نوزب اللہ قاتم بدا میں گو مشن ظاہری طور فیل مگر اللہ تعالیٰ فرمان بچس السمیع بوسوس بوزان البصیر بچان تا میں آپ کو چھوڑوں گا نہیں تنی تنی اللہ اکبر بہرحال فرماون وہ آیات وغیرہ آئی نا ہم نے تو حضرت علیہ الصلوۃ والسلام فرماون یہ واپس آئی بیت المقدس پٹ واپس آئی واپس تو تمن کیا اس واریہ روت سکپ گسان تو پیش کیا کرن کیا نا سو الگ کت پچ فرماون بیت المقدس پٹ ساری نبی گمت جمع اخلے چوبو ساس تیٹھ سے بیس کت اور میں نے ان کی امامت امام الانبیاء چنا دا پوئی امام الانبیاء والمرسلین صلی اللہ علیہ وسلم یہ گئی ساری روحنی طور کتھا سری نبی چھنا یم دنیا تشریف نمت ان کی وہ کتنے گئی تم جمع کتنے پڑھنا ٹھٹ نبی تمہن تہذ نماز یہ تو ہم سمجھ نہیں پائیں گے یہ بالکل ماوراء العقل بالکل ماوراء العقل مگر اتھ پٹھ ایمان ان ضروری کیاز کہ میرے نبی نے اس کی اطلاع دی صلی اللہ علیہ وسلم صحیح اگر ثابت چھ پھر ضروری ہے اس ہم نے انکار کرت کہ اگر واقعتا صحیح ثابت چھ بہرحال حضرت علیہ الصلوۃ والسلام سفر چھ کتنے پورا سبدا تو یہ واپس واتان ٹوٹ نبی فرمان یہ امیحانی چھ تتی یہ امیحانی سری گھر پر شروع گسا تتی اینڈ گسا صبح امیحانی دپان ہے ژے چھ پتہ مے کو راز کتنے سو پریشان یہ اسی تھی کوت یہ کا پوری اجل چھ پائی حضرت علیہ الصلوۃ والسلام فرمان وان چھ اجت اقت امام رازی لکھن تو اچھا سب پتہ یہ کیاز کور اللہ تعالی ہن تیٹس نبی اس سی جنت تہ ہونس جہنم تہ ہونس ارچ مبارکس پٹ بلوون ارچ مبارکس پٹ بلوون تاکہ گفٹ دتنس خصوصی طور نماز اثر وچھو نماز فضیلت وچھو
عام حکم اس وان قرآن پاکس مز عام چیزن ہند مگر نماز ہند حکم کتھ آو ڈائریکٹ اللہ تعالیٰ یور یو بہ دمو تہ گفٹ اللہ اکبر بہرحال حضرت علیہ الصلوۃ والسلام فرماوان اومی ہانی تمس اومی ہانی کت مت کاست ہے ژے کچھ مانی نہیں جاؤ قریش کے پاس ان کو نہیں بولو اگر ژٕ تمن کتھ دپکھ تم کرنی ژے تم ٹھہراونی ژے اپ زور مگر حضرت علیہ الصلوۃ والسلام چھ آسان واریاہ چیز چشمہ دید وچمت توے فرماوان امام رازی فرماوان قیامت کے دوہ وچھو یہ اگر اس نو چیز کا وچھان چھ ہماری آنکھیں پھٹی کی پھٹی رہتی ہے چھنا اس روزن تت کن وچھت چھنا مگر قیامت کے دوہ فرماوان امام رازی حضرت علیہ الصلوۃ والسلام روز سو کیفیت انہوں نے دیکھا ہے سب کچھ جنت تہ جہنم تہ تم روزن نہ کیا اللہ یہ کیوں اللہ یہ کیوں بلکہ وہ کس میں مشغول رہیں گے اللہ کی تسبیح بیان کرنے میں تم روزن سن شفاعت کرنس مس مشغول تم روزن ڈائیورٹڈ کیازکہ تمو وچمت تمو چیز تمہ آمت مشاہدہ کرنا وہ سیدھے جائیں گے عرش مبارک کے نیچے ساری مبارک تراون تم لاگن سجدہ کرن اللہ تعالیٰ منگن شفاعت اذن یوزن اللہ تعالیٰ دی یا محمد صلی اللہ علیہ وسلم ارفع راسک اشفع تشفع یا محمد صلی اللہ علیہ وسلم پنن ساری مبارک تلو تھود شفاعت کرو تہن شفاعت یہ قبول کر یہ گو تیلی کیازکہ امہ وقت ڈسٹریکٹ گسان میون نبی کی صلی اللہ علیہ وسلم وچمت انہوں نے دیکھا تمہ یاشر پہ دپان ہے مے شاہ نو وچن ہاں اچھا بہرحال حضرت علیہ الصلوۃ والسلام امی ہانی دپان ہے نا بیب میں نے کیا ایسا بہ کیا دپن لوکن تم نبر نیران اچھا ابو جہل سمکھان تمس مختصرا ابو جہل تسک کران سی کتس کی آلریڈی فرعون حاضح الامہ میان نبی فرق یہ میانہ امتک فرعون یہ کیا مانہ تمہیں مون نی سہ تسک کران یہ کتنا نو ڈیٹیل آپ دپان ات مز ابو بکر صدیقس گھان ہزا چون دوس دپان بہ آسے راتو رات نچت کت پہ بیت المقدس پہ بہت یہ بیت المقدس بیس واپس تور فرماوان حضرت ابو بکر صدیق رضی اللہ تعالیٰ یہ میون محمد میون نبی فرماوان آ تمہیں دب اگر مین نبی فرمو تیل پوز کیازکہ بھس امہ کھت بچہ کتہ پہ ایمان انان کہ تھی دپان ٹھ نبی کور یت پہ کت فلسطین فلسطین پہ آو واپس بہس یت کت پہ مانان ایمان انان کہ جبریل امین دہی تمس پہ دان وی کت پہ سٹم آسمان پہ یل میں تر کھانا اعتراض ماننس یہ معمولی کت یہ تو دنیاوی بات ہے وہ تو آسمانی بات بس سہ مانان وہی ہت جبریل امین ڈیلی جب میں وہ مانتا ہوں یہ کیا یک دم تصدیق نبین دت اتی لقب سیدنا ابو بکرس کیا الصدیق پزور یہ دت نبی کنس یک دم مانن وول یک دم کن تک کت مانن وول بینس نبی سوس یہ اس بوڑ فدائی بوڑ شدائی حضرت ابو بکر صدیق تاشو پتہ مختصرا اخ کتا وات بتیس منا مناقب کزا کر بیان مسجد نبی مشن نماز پران کے سست گسان چ تور حج عمرہ وغیرہ یم یا باقی پران چ سب کا ثواب سارین نمازن ثواب چ ابو بکر صدیق سنس اکاؤنٹس واتان دبیو کت کن کیاز کی اس زمین ہوتا مسجد نبی خاطر تٹ نبی سوس تک دت پونس ابو بکر صدیق پیسہ نہیں تھا میرے نبی کے پاس ابو بکر صدیق دہ دینار کڑمت زمین ہوتمت مل مسجد نبی یہ چھنا کڑا وہ کس کی زمین ہے خریدی ہوئی ابو بکر صدیق یہ تک نماز پران تک ثواب کمس واتان اللہ اکبر ہاں قیامت تک وچو کتا تو یہ مختصر کر میں اخ تم بغیر کچا کام کر سیدنا ابو بکر صدیقن کتھے چھن یعنی یہ درجہ آو دن حضرت علیہ الصلوۃ والسلام پتہ بہرحال نماز جو ات آئی عطا کرنا نماز متعلق فرمو میان نبی علیہ الصلوۃ والسلام اس کرو یت پہ اختتام مجھے اخ ضروری نقطہ کرن بیان یس زنکس سن تباہی معاشرتی تباہی تس پہ یم نماز ہند ذریعہ فرماوان حضرت علیہ الصلوۃ والسلام خمس صلوات افترضہن اللہ پانچ نماز کر میان ربن فرض تہ پہ پانچ نماز کر مین ربن تہ پہ فرض من احسن وضوءہن یم زن بہترین پہ تمن خطر وضو کور وصلاهن لوقتہن بی پرن تم پنن پنن وقتن پہ واتم رکوعہن بی کرن تمک رکوع اصل پہ ادا وخشوعہن بی اس بڑ خشوع خضوع سان نماز پران کان له علی اللہ عہد اللہ تعالیٰ سن وعدہ چھ تمس خطر کیا ان یغفر لك کہ اللہ تعالیٰ کر تمس مغفرت اللہ تعالیٰ سن مغفرت گنا جنت گو اس نماز پری پانچ وقت کن شوبس اللہ تعالیٰ کم وعدہ کران مغفرتک ومن لم یفعل سیدی فرماوان میون نبی صلی اللہ علیہ وسلم یم نماز پری
kihin. Falaysa lahu alallahi ahd. Temiz kıdır için Allah talasın vaadı. Kıhıntı. İnşa gafarala ve inşa azzaba. Agar yeçes magfirat keres, agar yeçes azab diyes. Ama kama kal aleyhissalatü vesselam. Yani tadı şu open. Hudet kaç closed. Agar namaz yok parmız vakiyatan, aapko Allah magfirat karega. Parmını ki? Uski marzi. Uski marzi. Şimdi namaz, şimdi sahal kat. Travın ki Allah, yeşe aktis azim kata, ki tuğurtum yufarmaman sallallahu aleyhi ve sellem. Eki sayı. Kaynı sıyt, paynı kalas dab. Sayıydı şu Bukhari şerif olsunuz. Paynı kalı patravan dab. Kaynı sıyt, cehennem olsunuz şu. Kalı sıyt, kalı patravan kaynı sıyt. Kaynı sıyt. E miyav bu şey iki hakkara, iki yukuşu. Miyav oru farmamını. Yehessu fe innehu ya'kudul Kur'an fe yarfiduhu ve yanamu aynı salatil maktuba. Yehessu su, yemzan Kur'an ataske trot. Magar patos Kur'an'ı inkar karar. Kur'an to para isne. Magar Kur'an'ı smazim ehkamat çiz. Yem hukum çiztat korun. Rafd yani inkar ve yanamu an salatil maktuba be yusu haftan namaz parne şwanga Allahu akbar yusu pan kal patrawan kanisit krak kara yugo aki namazun hal pansan kya farmaman sen buzarak farmaman yish namaz isa important ki farmaman mointam z dairach z circle ak circle go board hu yugo islam You go Islam. At banayu andri mu biak yuch iman. Islam kis dairesi andar biak iman. Dört emiye farmon sasam. Man taraka salah fakat kafar. Yemzan namaz tırıb. Danistan zaynet maynet bila uzur. Uzur susun kıyın. Yemzan namaz tırıb. Danistan bila uzur fakat kafar temkur kufar. Farmavan sığın buzarak. Farmavan yipu istem. Yidrav ami iman ki dairemiz ne var? Kya drav? İman ki dairemiz. Yüşüven çoruyu musulman. Emişüven hiç yıkata. Tu emiz gulam rusul deyip tabi. Beyken deyip tabi. Yüşüven kya? Yüşü iman ki dairemiz ne var? İspar İslam musulmanu ki ehkamat honge zahiren. Magar batınan açını musulman. Out. Yüşü sari kota sahal terin maslak. Yüzan imam ubu nifasun. Tim farmavan. Agar ak şaks. Ago cahid. Cahid çıdapan yüzden namazın inkar kari. Kya kari? Namazın yasper karam iktidam inşallah basa. Namazın inkar kari. Namazın seni bu farz varız zana. Mene manta namaz farz hai. Mene manta namaz farz hai. Suç kafir. Sad. Temişi sot kelime parun no. Kya is parun? Kya is parun? Yüz inkar kari kaim yok. Buna seni namaz manan farz varız. Ago su. Uske mutalik ittifak hai ki ye. Kya hai? Kafir. Biago ho. Yüzden namaz travan çok tasahulan kahal açısı var. İthekin travan çok ne çarp var? Bu par mı? Mesut time çünkü bu saat. Temsi mutalik farmaman mi onu bilsem. Fakat kafar tem kor kufur. Ulama farmaman. Hut mutalik şey. Sayri asas kafir. Yüzden inkar kari farziyet kes. Sıyat farmaman. Yüzden ama tasahulan namaz travi. Tasahulan namaz travi. Taht mutalik şey ki maslak. Ak maslak şu ulama oluyor. Ki asas kafir. İmam Ahmed vagera su. Kuşri. Agar tasahulan ki türev namaz kya çu? Subhani o ramlal, şamlal. Hiç yıkat. Usko kuşri. Agar tasahulan ki türev. Biyak şu. Nasa tebis peti imam şafi vagera. Uspar had jari hoga. Usko pakdo o tebis velip koda. İmam Ahmed, imam Ebu Hanife farmavan. Na kafir dan kasti kya. Albatı iman ki daire mızrav ne var? İçman soruy. Müslüman albatı. Arrest him. Yirajun. Emiz diyu koda. Emiz diyu. Yiyecek kodu ki emisi rat. Emisi rat. Yedis kalasını tövbe kari. Yedis kalasını mani namaz var. İşi namaz tiyatı aham. Tiyatı aham. Ki yim sığın. Yimazim. Amir ıs pat gayi. Amir gayi leader. Leader ıs asan yim. Hacaj bin Yusuf. Bagayara bagayara governor ra. Tiyiz qualification ıs asan. Ki timan gayi stagin jamaat par. Tamak tosun imam se duman sığan ne ki. So amir ıs pahane par namay namaz. Jumu khud bu panay dima yas qualification ta ami qualification ish kuta gayis dur wallah be yushu yami mi'rajuk yami mi'rajuk aham tarin sabak chu yi ki ais karau namazan tap masajidan thavo abad karit bas yi chu yami beni kin baqi go sori su chu bol
سُہ گوٚو ہمے تیٚلہِ بٔلۍ اَسہِ بوٗز تہٕ اَپٲرۍ بوٗز اَپٲرۍ ترٛوو. اَصٕل مقصد چھُ ییٚمہِ خٲطرٕ ٹٲٹھ نبی صلی اللہ علیہ وسلم معراجَس پٮ۪ٹھ کھالنہٕ آو پَتہٕ نٮ۪مازِ ہُنٛد تٔمِس گِفٹ تِمن آو گِفٹ دِنہٕ تَتھ حدیٖثَس تھپھ کَرٕنۍ تِتھٕے کٔنۍ یِتھ کٔنۍ ٹٲٹھ نبی فرمو سُہ یعنی نٮ۪ماز چھِ أمِس سَہل کَتھا. فرمو ٹٲٹھ نبی سُہ عُمر تو اَن اُقاتِل الناس مےٚ آو حُکُم دِنہٕ کہِ بہٕ کَرٕ جنٛگ لُکَن سۭتۍ حتا یشہدوا لا الہ الا اللہ وان محمد رسول اللہ صلی اللہ علیہ وسلم ییٖتِس کالَس تِم گوٲہی دِنۍ کہِ اللہ تعالیٰ چھُ کُن کہِ بہٕ چھُس محمد تٔمۍ سُنٛد رسول. وان یُقیم الصلاۃ بیٚیہِ ییٖتِس کالَس نٮ۪ماز قٲیِم کَرَن. وان یوٗتُس زکا بیٚیہِ ییٖتِس کالَس زکات دِنۍ. ترٛٮ۪ن چیٖزَن مُتعلِق فرمو نبی صلی اللہ علیہ وسلم کہِ مےٚ آو حُکُم دِنہٕ کہِ بہٕ کَرٕ جہاد لَڑٲے قِتال جنٛگ کَرُن. زبردستی پَرناوَکھ یِم نٮ۪ماز, زبردستی مانناوَکھ یِم, زکات دِم نٔے چھوڑُن وۄنۍ. یہِ چھَنہٕ سَہل کَتھ. یِہے نٮ۪ماز مُتعلِق چھُ یِتھ پٲٹھۍ کَرو وۄنۍ اِختِتام. فرماوان اللہ تعالیٰ اِن صلاۃ تنہا عن الفحشاء والمنکر, بے شک چھِ نٮ۪ماز یَچھ کامیو تہٕ گۄنہٕچو کامیو نِش پَتھ رَٹان. گۄڈنٮ۪تھ کَرٕ اَکھ کَتھ عرض, اَکھ عٲلِم چھُ سُہ چھُ فرماوان یُس زَن یہِ بینے مٲنٛز آسہِ نا شیخ حُسیمیٖن رحمہ اللہ تِہُنٛد فتوا چھُ یُس زَن بینے مٲنٛز آسہِ, کُس بینے مٲنٛز, یُس زَن تصاہُلَن نٮ۪ماز آسہِ ترٛاوان, وہ کافِر ہے اور اس کو اپنے مقبرے میں دفن بھی نہ کرو. ژٕ مہ کٔرِو پَنٕنِس مقبرَس منٛز دَفن تہِ کِہیٖنۍ. وۄنۍ چھَنہٕ کَتھٕے اَسہِ کۭژاہ چھِ نٮ۪ماز سَمجھمٕژ سَہل. اللہُ اکبر. بہرحال یِہے نٮ۪ماز چھِ اَسہِ بُرٕ کامیو نِش روکان. یُس زَن وٕنکیٚس تَبٲہی چھےٚ نہ گٔمٕژ سٲنِس ماحولَس منٛز, خۄداے سُنٛد قسم اَتھ چھُ اَکُے علاج کہِ أسۍ تھاوو پَنُن ربط کٔرِتھ اُستوار کَتھ سۭتۍ, مٔشیٖد سۭتۍ. أسۍ روزو جوان ییٖتِس کالَس سٲنۍ جوان, واللہ یہِ چھُ سون تجرُبہٕ ساروی ہُنٛد, ییٖتِس کالَس سٲنۍ جوان, سٲنۍ بَچہٕ, سٲنۍ اولاد مٔشیٖد سۭتۍ اِن ٹچ روزان چھِ, ییٖتِس کالَس تِم نٮ۪مازِ تھپھ چھِ روزان, تِم چھِ وۄنۍ بدمٲشو نِش دوٗر روزان. اِن صلاۃ تنہا عن الفحشاء والمنکر, ییٚلہِ تِمو ترٛوو دامنہٕ مٔشیٖد ہُنٛد, ییٚلہِ تِمو نٮ۪مازِ ہُنٛد دامنہٕ ترٛوو, تِم چھِ گژھان شیطان سٕنٛدِس قیدَس منٛز بنٛد. اللہ تور تٔمی فرماوان یَتھ حدیٖثَس پٮ۪ٹھ کَرو اِختِتام. فرماوان حضرت علیہ الصلاۃ والسلام مَثَلُ جَلِیسِ صَالِح وَالسُوء وَالسَّوْء, أکِس اَصٕل دوست تہٕ أکِس بُرٕ دوستہٕ سٕنٛز مِثال. یہِ چھِنہ سٲنۍ جوان وٕنکیٚس تَباہ گٔمٕتۍ, ڈرٛگ ایڈِکشَن, باقٕے تَبٲہی, یِہے زِ بُرٕ کامہِ, شراب خوری, یِس مےٚ کیوں. میون نبی فرماوان صلی اللہ علیہ وسلم أکِس اَصٕل دوستَس تہٕ أکِس بُرٕ دوستہٕ سٕنٛز مِثال چھےٚ کیٛاہ, کَہامِل المِسک وَنافِق الکیٖر, أکِس أتٕر فروش سٕنٛز. گۄڈنٮ۪تھ بوٗزِو پَتہٕ حظ پَتہٕ کَرو اِختِتام, گۄڈنٮ۪تھ کَرو اِختِتام پَتہٕ کَرو چَلو أسۍ. أکِس أتٕر فروش تہٕ أکِس شیشتٕر کھار سٕنٛز, یُس زَن بٔٹھِس پٮ۪ٹھ پَنُن نار زالان چھُ. شیشتٕر کھار چھُنہ بوٚڈ بٔٹھِس پٮ۪ٹھ نار زالان. فرماوان حضرت علیہ الصلوۃ والسلام أمِس أتٕر فروشَس نِش اگر تُہۍ گٔژھِو, یا تہِ ہیٚیِو تُہۍ أتٕر مٔلۍ, یا تہِ دِیِو سُہ تُہۍ کیٚنٛہہ گِفٹ, یا تہِ لاریو تُہۍ أتٕر مُشک کَم سے کَم, چھا کِنہٕ نہ, کَم سے کَم اللہ کَل. اگر ہُمِس شیشتٕر کھارَس نِش گٔژھِو, یا تہِ زالِوٕ سُہ تۄہہِ جِسم, یا تہِ زالِوٕ پَلَو, یا کَم سے کَم لاروٕ پھَکھ, کَم سے کَم لاروٕ پھَکھ. یعنی میون نبی کِتھ کٔنۍ دِوان مِثال صلی اللہ علیہ وسلم, یعنی پَنٕنۍ کَمپٔنی, پَنٕنۍ دوست, پَنٕنۍ سَراوُنٛڈِنٛگ ٲسِو چُنِتھ چُنان, ٹھیٖک پٲٹھۍ وٕچھان. أتھۍ فرمون علامہ اقبال, ہُے نہٕ زاگ مےٚ پیدا بُلنٛد پَروازی, خراب کَر گٔیی شاہی بَچے کو صحبت زاگ. زاگ چھِ دَپان کاوَس. علامہ اقبال فرماوان کاوَس منٛز چھِنہٕ اللہ تعالیٰ یوٗتاہ طاقت تھوٚمُت کیٚنٛہہ کہِ سُہ کیٛاہ وٕڑِ تھزران, مگر اگر أمۍ سٕنٛزی کاوٕ سٕنٛدِس صحبت منٛز تُہۍ شاہیٖن بَچہٕ تھٲیِوُن, شاہیٖن گوٚو فیلکَن یُس زَن تھزرَن پہاڑَن منٛز وٕڑان چھُ, اگر أمِس شاہیٖن سُنٛد بَچہٕ تھٲیِوُن کاوَن منٛز, سُہ تہِ گژھِ خراب, تٔمِس تَگہِ نہٕ پَتہٕ وُڑُن. تہٕ بہرحال سانٮ۪ن اولادَن چھِ یِہوٚے خصوٗصیت, یہِ چھِ والدینَن. اللہ تعالیٰ پِرٛژھِ تِمَن, یا ایُہا الذین آمنوا قوا انفسکم واہلیکم نارا, پَنٕنۍ پان تہٕ پَنٕنۍ اہل و عیال بَچٲیُکھ نارِ جہنم نِش. یا میون نبی فرمان صٲب کُلُکُم راعٮ۪ن وَ کُلُکُم مسؤولٌ عن رعیتِہِ, ہر کانٛہہ چھُ تۄہہِ منٛز نِگہداشت, تہٕ ہر أکِس یہِ پِرٛژھنہٕ تَمیُک ییٚمیُک سُہ نِگہبان تہٕ نِگہداشتا بَنان. اولادَن مُتعلِق یہِ پِرٛژھنہٕ برایے کَرم, أسۍ کَرو کوٗشِشی کہِ أسۍ کَرو پَنٕنٮ۪ن جوانَن, پَنٕنٮ۪ن اولادَن ہُنٛد رِشتہٕ تہٕ اُستوار کَتھ سۭتۍ, رِشتہٕ کَرو اُستوار مساجِدَن سۭتۍ تہٕ نٮ۪مازِ سۭتۍ. اِس کے ساتھ رہا وہ بَچَن گے تو پیغامہِ معراج چھُ یی کہِ أسۍ کَرو مٔشیٖد سۭتۍ پَنُن اُستوار ربط, أسۍ کَرو واپَس پَنُن رِشتہٕ گَنٛڈو تہٕ نٮ۪مازِ سۭتۍ گَنٛڈو رِشتہٕ, تاکہِ أسۍ بَچو تِمو بدموشو نِش یِمَن منٛز أسۍ وٕنکیٚس مُبتلا گٔمٕتۍ چھِ. اللہ تعالیٰ دِیِن اَسہِ نجات تِمو بَلایو نِش, بیٚیہِ کٔرِنۍ اَسہِ خلٲصی آزاد ییٚمہِ ظُلمو سۭتۍ نِش, بیٚیہِ
دین اس نجات امون بڑو بڑو ظالمو نش تو یمی بلائی نش وزن کس اداج اگاج گمتس کووڈ نش اللهم احفظنا من هذا البلاء اسی دین نجات ام نش اسی دین توفیق اس کرو پنو رشت واپس استوار اللہ تعالی سیت تیچس نبی صلی اللہ علیہ وسلم قران پاک سیت تا اسی یم سن جائز مسائل تم کرن حل یم سن اموات تم کرن مغفور و مرحوم خصوصی طور میان والد بی یہ محترم بس انکل بیس کیا فاروق انکل اللہ تعالیٰ کر مغفور و مرحوم آ پرویز صبن محت یہند فادر بی سون بابا صب بی کیا ناو یہ محترم عرفان صبس فادر ان لا تم تمو تو کور انتقال پروردگار کر مغفرت جنت الفردوس کر عطا جن ہاں آ والد صب تمو انتقال کورمت باقی تمام سن اموات اللہ تعالیٰ کرن تم مغفرت سارے کریں جنتس مجھ جمع اتھے کن یسن اس تک چائے چون ان شاء اللہ اتھے کن بزن اللہ ہاں بلکہ ہم خود بہتر پہ بزن اللہ واخر الدعوانا ان الحمد للہ رب العالمین.